یا رسول اللہ، قل، ون یِمن، ونُکھ۔ کمن؟ قل یا عبادی الذین اسرفوا علی انفسہم۔ تِمن ون یِمو پننٮ۪ن نفسن پٮ۪ٹھ زیادتی چھےٚ نا کٔرمٕژ، یِمو پننٮ۪ن نفسن پٮ۪ٹھ زیادتی چھےٚ نا کٔرمٕژ، گۄناہ چھُ کوٚرمُت، ظُلم چھُ کوٚرمُت، طغیٲنی چھکھ کٔرمٕژ، سرکشی چھکھ کٔرمٕژ، یعنی یہِ پزِ ہکھ نہٕ کرُن تہِ چھُکھ کوٚرمُت، تِمن ون۔ کیٛاہ چھُکھ ونُن؟ لا تقنطوا من رحمت اللہ، مہ گٔژھِو خۄداے سٕنٛدِ رحمت نِش مایوس، مایوس مہ گٔژھِو۔ گۄناہ کٔرِو تۄہہِ، عصیان کٔرِو، خطا کٔرِوٕ، گمراہ گوٚوٕ، مگر چھُ دپان شاید کیٛاہ پتہ خۄدا بخچا نہ بخچا۔ یہِ چھُ پرٛٮ۪تھ کٲنٛسہِ انسانس أنٛدٕرۍ کِنۍ چلان، اکھ مخمسا اکھ، اکھ لڑٲیا اکھ، اکھ جنگا اکھ أنٛدٕرۍ کِنۍ چلان۔ دپان کیٛاہ پتہ خۄدا بخچا مےٚ کِنہٕ نہ کینٛہہ بخچا مےٚ۔ خۄدا فرماوان یِمن ون، دپُکھ، لا تقنطوا من رحمت اللہ، مہ گٔژھِو خۄداے سٕنٛدِ رحمت نِش مایوس، مایوس مہ گٔژھِو۔ خۄداے سٕنٛدِ رحمت نِش مہ گٔژھِو مایوس۔ کیٛازِ؟ خۄداے سٕنٛدِ رحمت نِش مایوس گژھُن چھُ کُفر، شرک، گۄناہ۔ وۄمید تھاو ہمیشہِ تٔمۍ سٕے پٮ۪ٹھ، ییٚمِس ہمیشہِ روزُن چھُ۔ یتھ دُنیاہس پٮ۪ٹھ مہ تھاو وۄمید، یتھ دُنیاہس پٮ۪ٹھ مہ تھاو وۄمید، یُس آز چھُ پگاہ آسہِ نہٕ، اتھ پٮ۪ٹھ مہ تھاو وۄمید۔ وۄمید تھاو تٔمۍ سٕے پٮ۪ٹھ ییٚمِس ہمیشہِ چھُ روزُن، سُہ چھُ روزوُن۔ لہذا لا تقنطوا من رحمت اللہ، مہ گژھ مایوس خۄداے سٕنٛدِ رحمت نِش۔ مایوسی چھُ کُفر۔ اکہِ دۄہ آو نفرا اکھ بخدمت سرکار حضرت امام جعفر صادق۔ ووت امامس برونٛہہ کُن تہٕ بیوٗٹھُس برونٛہہ کنہِ۔ مولا، مےٚ چھُ عرض اکھ۔ مولا ووٚنُس، وَن سا کیٛاہ دٔلیٖل؟ مولا، عرض چھُم یہِ کہِ گۄناہ چھِم کٔرمٕتۍ سٮ۪ٹھاہ، خطا چھِم کٔرمٕتۍ سٮ۪ٹھاہ، عصیان چھِم کٔرمٕتۍ سٮ۪ٹھاہ، روٗدُس نہٕ عصیانن پاتھان۔ مضموٗن دُزدی ٲسۍ اوٚتانۍ أسۍ کتھ کران، ٹھیٖک چھا حظ؟ وٕچھِو مزارس پد لٔجمٕژ، پٔکمٕتۍ سٮ۪ٹھاہ، پتھ روٗدُس نہٕ عصیانن زانٛہہ۔ خطا چھِم سٮ۪ٹھاہ کٔرمٕتۍ۔ مولا، مےٚ بخچا خۄداے؟ امام عالم، امام جعفر صادق علیہ الصلوۃ والسلام فرمونس، آ، بخچ۔ ژٕ کر توبہٕ، بخچ۔ مولا، نہ، مےٚ باسان، مےٚ بخچہِ نہٕ خۄداے کینٛہہ۔ نہ، کیٛازِ؟ ژٕ کر توبہٕ، بخچی۔ مولا، مےٚ باسان، مےٚ بخچی نہٕ خۄداے۔ اچھا، وۄنۍ کوٚر امام صادق علیہ السلامن تحمل پہمتھ۔ دوٚپنس، ٹھیٖک چھُ، ژےٚ ووٚنُتھ صحیح۔ خۄدا بخچی ژےٚ سٲری گۄناہ سوائے اکھ۔ مولا، کُس؟ یُس گۄناہ ژٕ مےٚ برونٛہہ کنہِ بِہِتھ چھُکھ انجام دِوان، امہِ گۄناہ ورٲے بخچی سٲری گۄناہ پاک خۄدا۔ مولا، مےٚ کوٚرا گۄناہ کانٛہہ؟ آ، آ، یِہوٚے گۄناہ نا، یہِ سونٛچُن کیٛاہ پتہ خۄدا بخچا ما؟ ژےٚ چھُے خۄداے سٕنٛدِس رحیٖم آسنَس پٮ۪ٹھ شک کانٛہہ؟ ژےٚ چھُے خۄداے سٕنٛدِس غفوٗر آسنَس پٮ۪ٹھ شک کانٛہہ؟ تٔمۍ کوٚر وعدٕ، ان اللہ یغفر الذنوب جمیعا، خۄدایَس چھِ تگان سٲری گۄناہ بخچِنۍ۔ ژٕ پھیر تٔمِس کُن، سُہ بخچہِ۔ ژٕ پھیر تٔمِس کُن، سُہ بخچہِ۔ نا اُمیدی کتھ پٮ۪ٹھ؟ لہذا یہِ سونٛچُن کہِ خۄدا بخچہِ نہٕ مےٚ کینٛہہ، یہِ چھُ بذاتِ خود گۄناہ اکھ۔ خۄدایس نسبت وۄمید پھٕٹراوٕنۍ، یہِ چھُ گۄناہ۔ اتھ چھنہٕ بخشش۔ باقٕے چھِ سٲرسٕے بخشش، اتھ چھنہٕ بخشش۔ کیٛازِ ژٕ چھُکھ خۄداے سٕنٛدِس آسنس، تٔمۍ سٕنٛدِس رزاق آسنس، تٔمۍ سٕنٛدِس غفوٗر آسنس پٮ۪ٹھ شک کران، کیٛاہ پتہ بخچا نہ بخچا۔ لا تقنطوا من رحمت اللہ، مہ گژھ خۄداے سٕنٛدِ رحمت نِش مایوس۔ تقنطوا درٛامُت چھُ قنوط منٛز، قنوط گوٚو مایوس گژھُن۔ یا دوٚیمہِ جایہِ چھُ قرآنِ مجیدسٕے منٛز خداوند کریم فرماوان، لا تیأسوا من روح اللہ، مہ گٔژھِو مایوس خۄدایس نِش۔ گوٚو رحمت خۄدا چھِ ان لِمِٹِڈ، اتھ چھُنہٕ لِمٹا وِمٹا کٕہٕنۍ۔ اتھ چھُنہٕ اند کٕہٕنۍ، اتھ چھُنہٕ ووت کُنے، اتھ چھُنہٕ گنڈ کُنے۔ ژٕ کیازِ گژھکھ مایوس خۄداے سٕنٛدِ رحمت نِش؟ اتھ نہٕ لِمٹٕے چھُنہٕ۔ بے انتہا رحمت۔ چونکہ سُہ، أسۍ چھِنہ پانہٕ لِمٹ، اَسہِ چھُ لِمٹ اکھ، انسانس چھُ لِمٹ، مکٲنی لِمٹ، زمٲنی لِمٹ، سونٛچہِ ہُنٛد لِمِٹ۔ اگر ژٕ فِکر تہِ دورراوکھ، تتھ تہِ چھُ اکھ فِکرِ لِمِٹ اکھ پوٚتُس۔ لہذا ژٕ ہٮ۪ککھ نہٕ اَن لِمِٹِڈ چیٖز سمجھِتھٕے زانٛہہ۔ اَسہِ کھوٚت جیمز ویب ٹیلیسکوپ ہیوٚر توٗرۍ، گلیکسین ہٕنٛز گلیکسی وٕچھ تٔمۍ۔ دوٚپُن مِلکی وے، دوٚپُن یِتھ پٲٹھۍ، ہُتھ پٲٹھۍ سٹار، یِتھ پٲٹھۍ سٹار۔ توتہِ چھُنہٕ اِنسٲنی ذہن چھَنہٕ یہِ مانٲنی کہِ اَمہِ نٮ۪بر تہِ آسہِ کینٛژھا۔ دَپان چھُ اِنسٲنی ذہن، نہ، اَتھ کٲیناتَس گژھِ اَنٛد آسُن کُنہِ جایہِ۔ اِنسٲنی ذہن دَپان، نہ، اَنٛدٕ وَرٲے گژھِ نہٕ آسُن، کیٛازِ أسۍ چھِ پانہٕ، اَسہِ چھُ پانَس اَنٛد۔ اِنسٲنی ذہن ہیٚکہِ نہٕ اَنٛدٕ وَرٲے سوٗنٛچتھٕے کانٛہہ چیٖز، أمِس چھُ ہمیشہِ اَنٛد یِوان، اَنٛد یِوان۔ لہذا خۄدا وَسہِ نہٕ یِتھ پٲٹھۍ ذہنَس منٛز کِہیٖنۍ، نہ ہیٚکہِ ژٕ أمۍ سٕنٛز رحمت سمجھِتھ۔ تَوَے کَرِ خۄدا اَکھ انعام اَسہِ قیامت کہِ دۄہ، تمامَن تُلہِ اِستاد۔ ییٚلہِ أسۍ سٲری اِستاد وۄتھو، خۄدا تھایہِ اَسہِ برونٛہہ کَنہِ اِستاد، پَتہٕ ترٛایہِ خۄداے أکِس خزانَس دروازٕ یَلہٕ۔ یعنی دروازٕ یَلہٕ ترٛووُن، تَتہِ تمامَن اِنسانَن ترٛٲوِ یَتھ خزانَس کُن نظر۔ سٲری ترٛاوَن خۄداوندِ کریٖم سٕنٛدِس اَتھ خزانَس کُن نظر۔ اَتہِ کیٛاہ آسہِ؟ اَتھ خزانَس منٛز کیٛاہ آسہِ؟ اَتہِ ہایہِ خۄداے جلوٕ پننہِ رحمت ہُنٛد۔ وٕچھِو میٲنۍ رحمت کۭژاہ بٔڑ چھےٚ۔ تمام اِنسان وٕچھن أتھۍ رحمتس کُن، دَپان، "الے خۄدایا، اَسہِ تَے پَیی ٲس نہٕ ییٖژ چھِ چٲنۍ رحمت بٔڑ۔ واللہ اگر اَسہِ دُنیاہَس منٛز پَے لَگہِ ہے نا، أسۍ کَرو نہٕ زانٛہہ گۄناہ۔ اگر گۄناہ گژھن تہِ، مگر أسۍ آسو جلدی توبہٕ کران۔ اَسہِ ٲس نہٕ پَے ژٕ چھُکھ یوٗت بوٚڑ رحیٖم۔ خۄدایا، مےٚ کیٛازِ ٲس نہٕ پَے؟ مےٚ ووٚنمُت بہٕ چھُس رحمان تہِ رحیٖم تہِ۔" رحمان تہِ گوٚو رحم کرن وول، رحیٖم تہِ گوٚو۔ اتھ چھِ فرق مگر۔ عربی گرامرٕکہِ اصوٗل مُطابق، صرفی اصوٗل اگر أسۍ وٕچھو، رحمان چھُ بروزنِ فعلان، یعنی یُس رحم کرِ کثرتس پٮ۪ٹھ دلالت، اِکوٹے کرِ سارنٕے پٮ۪ٹھ۔ رحم خۄداے سُنٛد چھُنہٕ ٹارگیٹڈ کینٛہہ، عذاب چھُ ٹارگیٹڈ۔ خۄداے چھُنہٕ یژھان ہُمِس کرٕ بہٕ رحم، ییٚمِس کرٕ نہٕ کینٛہہ، یہِ چھُنہٕ خۄداے سُنٛد کٲم کینٛہہ۔ یعنی اِکوٹہٕ کرِ رحمان، یعنی بروزنِ فعلان اِکوٹے کرِ پرٛٮ۪تھ کٲنٛسہِ پٮ۪ٹھ رحم۔ یہِ وٕچھ نہٕ کٲفِر چھا، مومِن چھا، نہ۔ صُبحٲے چھُ کھسان آفتاب، سُہ چھا وٕچھان بہٕ ترٛاوٕ مُسلمانسٕے لایٹ تہٕ اینرجی اندر أتھۍ مکانس، کٲفِر مکانس کُن وٕچھِ نہٕ، چلان چھا یہِ؟ آکسیجن وٕچھِو تُہۍ بنٛد گژھان کٲفرن۔ اچھا، گۄناہ گارن بنٛد گژھان، ثواب گارن آکسیجن چلان، سوالٕے چھُنہٕ۔ رحمت چھےٚ وسیع، اتھ چھُنہٕ لِمٹ کِہیٖنۍ۔ رحمان گوٚو یُس پرٛٮ۪تھ کٲنٛسہِ پٮ۪ٹھ اِکوٹے رحم کرِ۔ رحیٖم کیٛاہ گوٚو؟ یہِ چھُ بروزنِ فعیل، صرفی اعتبار فعیل چھُ کران دوامس پٮ۪ٹھ دلالت، یُس ہمیشہِ روزِ کران رحم۔ یہِ نہٕ کہِ اِکوٹے کوٚرُن وٕنکیٚس، کوٚرُن پتہٕ کرِ نہٕ پگاہ کِہیٖنۍ۔ ییٚتہِ تہِ کرِ، تتہِ تہِ کرِ۔ پتہٕ چھِ أسۍ ژھوٚٹِس منٛز ونان، رحمان گوٚو دُنیاہس منٛز رحم کرن وول، رحیٖم گوٚو ٲخرتس منٛز تہِ رحم کرن، ٲخرتس منٛز تہِ رحم کرن وول، دُنیاہس منٛز تہِ، ٲخرتس منٛز تہِ۔ گوٚو یتھ رحمتس نہٕ اند گنڈا کُنی چھُ، اتھ چھُنہٕ کٕہٕنۍ گنڈ۔ اتھ چھُنہٕ کٕہٕنۍ۔ سمندرس اگر بۄن وسو، ماریانا ٹرنچ تہِ وسوس تل، یُس ڈیٖپ فیٖلڈ چھُ سمندرُک، تتہِ تہِ وسو تل، انسٲنی عقل چھُ ونان، اتہِ گژھِ کُنہِ جایہِ پوٚتھرا نزدیٖک، اتہِ گژھِ آسہِ کُنہِ نتہٕ کُنہِ جایہِ آسہِ اند اتھ سمندرس۔ اند ورٲے ما آسہِ؟ انفینٹ ما آسہِ اتٮ۪ن؟ مگر خۄداوندِ کریٖمٕنۍ رحمت چھِ یتھ نہٕ کانٛہہ اندٕے چھُ۔ لہذا ژٕ ہٮ۪کھ نہٕ سۄ رحمت سمجھتھٕے۔ توے ترٛایہِ قیامت کہِ دۄہ خۄداے پننِس رحمتس دروازٕ یَلہٕ۔ ؤلِو وٕچھِو، ترٛٲیِو میٲنِس رحمتس کُن نظر۔ وٕچھِو مےٚ کۭژاہ بٔڑ رحمت ٲس۔ تمام وٕچھان، دَپان، خۄدایا، اَسہِ ٲسٕے نہٕ پَے، ژٕ چھُکھ یوٗتاہ بوٚڑ رحیٖم۔ امام صادق علیہ السلام فرماوان، ییٚمہِ وِزِ سٲری نظارٕ کرن، حتیٰ یطمع ابلیس برحمت اللہ، ابلیس تہٕ شیطان، سُہ آسہِ دوٗرِ وٕچھان، سُہ تہِ کرِ تمنا، کاش مےٚ تہِ میلہِ ہا اَمہِ منٛز کینٛژھا، اَمہِ رحمت منٛز بہٕ تہِ لبہٕ ہا۔ خۄداے سٕنٛز رحمت چھِ وسیع۔ اچھا، أمِس مٲلِس تہٕ ماجہِ کوٗتاہ آسان محبت اِنسان أمِس بچہٕ سُنٛد؟ ہٮ۪کو تَتھ أسۍ ؤنِتھ، نہ سا کم چھُس، زیادٕ چھُس؟ شفقت چھےٚ بہرحال، شفقتِ مادری، شفقتِ پدری چھےٚ نا؟ محبت کوٗتاہ چھُ؟ چوٗنٛکہِ اَسہِ چھُ دیٖن نیوٗمُت، خۄدا نیوٗمُت پانسٕے ہیوٗ، دیٖنُک مِزاج نیوٗمُت اُلٹہٕ۔ اَسہِ پَزِ، سُہ چھُ اَسے ہیوٗ بِہِتھ ہیٚرِ، یہِ تہِ أسۍ تہِ چھُ سُہ تہِ۔ اَسہِ کھسان پیٖنٛتِس پٮ۪ٹھ شرارت، تٔمِس تہِ کھسان شرارت۔ سُہ رَٹان اَسہِ بہانہٕ، اَدٕ کیٛازِ کوٚرُتھ یہِ؟ خۄدا ہیٚکہِ نہٕ یِتھ ٲسِتھ۔ یِہوٚے فرق ژےٚ تہٕ خۄدایَس۔ أسۍ چھِ اکھ أکِس بہانہٕ رَٹان۔ بہٕ چھُس زاگان تُہنٛزن غلطین۔ کتٮ۪ن گژھو، بہٕ رٹو تُہۍ تٔتی۔ انسان چھُ یُتھُے۔ مگر خۄداے چھُنہٕ بندٕ سٕنٛدٮ۪ن غلطین زٕہٕنۍ زاگان۔ یہِ ہیٚکہِ نہٕ خۄدا ٲسِتھ۔ خۄداوندِ کریٖم چھُ أمِس انسان سٕنٛدٮ۪ن خوٗبین زاگان، خوٗبی۔ ژٕ کر کرکھ بہٕ ہُراوے۔ غلطی چھِ چھۄنراوان خۄداے، پردٕ تراوان پٮ۪ٹھ۔ خوٗبی چھُ ہُرراوان۔ دیٖن چھُ یی۔ اَسہِ چھُ دیٖنُک مِزاج اُلٹہٕ نیوٗمُت۔ نعوذ باللہ، دَپان خۄدا چھُ ہیٚرِ وٕچھان، سُہ آسہِ غلطین حِساب ہٮ۪وان۔ حِساب چھُ تٔمِس نِش سٲرسٕے، مگر غلطی چھُنہٕ سُہ ہُرراوان اِنسان سٕنٛز کینٛہہ۔ سُہ چھُ شفیق، رحیٖم، رحمان، رحمت انلِمِٹِڈ۔ عذابس آو نہٕ وننَے عذاب چھُ انلِمِٹِڈ۔ تۄہہِ چھُو یہِ واقعہ بوٗزمُت، حضرت موسیٰ علیہ الصلوۃ والسلام کھوٚت کوہ طورس۔ پنُن قوم چھُ حضرت موسیٰ علیہ السلامس مجبوٗر کران، یا موسیٰ، ہاوُن کتہِ چھُے خۄداے؟ دوٚپُس، ہے، خۄداے نہ یی نہٕ اَتھِ کینٛہہ۔ نہ، اگر چھُے تیٚلہِ ہاوُن، سٲنۍ چھِ یِوان اَتھِ، یہِ گوٚو رۄپیَن ہُنٛد خۄداے اَکھ بُت، ہُہ گوٚو رِزقُک خۄداے بیٛاکھ بُت، یہِ گوٚو بیٛاکھ خۄداے، ژٕ تہِ ہاوُن کَتہِ چھی؟ حضرت موسیٰ علیہ السلام گوٚو پریشان، أمۍ کیٛاہ کوٚر؟ واختار موسیٰ قومہ 70 رجلا، أمۍ کٔڑۍ پننہِ قوم منٛزٕ 70 نفر ژٲرِتھ۔ وۄنۍ تہِ خۄدا وٕچھُن چھُ، پٔکِو مےٚ سۭتۍ۔ درٛاے تہٕ کھٔتۍ۔ خۄدایا، یِمن کیٛاہ کَرٕ وۄنۍ؟ قال رب انظرنی الیک، اکھ نظرا ترٛاو یوکُن۔ خۄدایَن ووٚنُس، یا موسیٰ، لن ترانی، ژٕ ہٮ۪کھ نہٕ مےٚ وٕچھتھٕے۔ وۄنۍ چھِ کنڈِشن اکھ، ولکن انظر الی الجبل فإن استقر مکانہ فسوف ترانی۔ ژٕ ترٛاو نظر یتھ پہاڑس کُن، اگر یہِ پہاڑ پننہِ جایہِ قٲیِم روٗد، ژٕ ہٮ۪کھ مےٚ وٕچھِتھ۔ کنڈِشنل۔ پتہٕ گوٚو نہٕ تہِ مگر کینٛہہ۔ خۄدایَن ترٛٲو نوٗرٕچ زٕژٕے، کوہِ طورس گوٚو چکنا چوٗر، سوٗر گوٚو تٔتی۔ حضرت موسیٰ گٔے بے ہوش، ہُم کیٛاہ پیٚیہِ دٔزِتھ۔ وۄنۍ جناب موسیٰ ہس ہوش آو، ٹھٲٹھ آو تھوڑا بہت، خۄدایا، قال ان ہی الا فتنتک، یہِ سا چٲنۍ آزمٲیش۔ خۄدایَن ووٚنُس، آ، آزمٲیش ٲس، مگر قال اصیب عذابی من اشاء، عذاب میون چھُ ٹارگیٹڈ، ییٚمۍ سی یژھٕ تٔمۍ سی گرٕ۔ مگر ورحمتی وسعت کل شیء، رحمت چھےٚ ٹارگیٹڈ، سُہ چھےٚ پرٛٮ۪تھ چیٖزس پٮ۪ٹھ غٲلب میٲنۍ رحمت۔ گوٚو تٔمۍ سٕنٛزٕے رحمت چھےٚ عذابس پٮ۪ٹھ غٲلب۔ گوٚو رحمتُک بے پایان سمندر، انلِمِٹڈ سمندر چھُ خۄداے سٕنٛز رحمت۔ خۄداے چھُ تیوٗتاہ بوٚڑ رحیٖم، تیوٗتاہ بوٚڑ رحیٖم، ژٕ ہٮ۪کھ نہٕ اِنسانس سوٗنٛچتھٕے زانٛہہ۔ ژٕ ہٮ۪کھ نہٕ تصورٕے کٔرِتھ زانٛہہ۔ خۄداے چھُ زاگان اِنسان سٕنٛدٮ۪ن خوٗبِیَن، غلطیَن چھُنہٕ زاگان کِہیٖنۍ۔ اچھا، نمروٗد، فرعون، قارون، ہامان، بٔڑۍ بٔڑۍ ظٲلِم دُنیہٕکۍ، یِمن گوٚوا رِزق بنٛد زانٛہہ؟ یِمن گوٚوا آکسیجن بنٛد زانٛہہ؟ خۄداے سٕنٛز رحمت چھِ وسیع۔ اچھا، فرعون سٕنٛز کتھ نِمو، پوٗرٕ زندگی ووت حضرت موسیٰ علیہ السلامس ونان فرعونس، فرعون، ایمان ان تہٕ وۄنۍ۔ اذهب الى فرعون انه طغى۔ نیر گژھ فرعونس، تٔمِس چھِ طغیٲنی آمٕژ۔ ان ایمان، ان۔ فرعون چھُنہٕ مانان۔ وۄنۍ لشکر ہٮ۪تھ دریائے نیلس منٛز ووٚتھ، دریائے نیل گوٚو بنٛد، غرق ہیوٚتُن فرعون گژھُن، ۂٹِس تام ووت آب فرعونس۔ وۄنۍ چھُ ونان، وُنہِ چھُس موسیٰ علیہ السلام ونان، وُنہِ چھُے موقعہٕ، پھیرکھ پوٚت۔ نہ، کِہیٖنۍ نہٕ۔ ہٮ۪نٛگ چھےٚ وُنہِ ترٛکرِ فرعونس۔ خۄدایس کیٛاہ ضروٗرت پیٚیہِ قرآنِ مجیدس منٛز فرعون سٕنٛز یہِ منظر کشی کرٕنۍ؟ فرعون ونُن تہٕ ونُن، ونُن تہٕ ونُن، ونُن تہٕ ونُن، سمجھاوُن، سمجھاوُن۔ کیٛازِ؟ أسۍ تہِ چھِ پننہِ پننہِ جایہِ فرعون بنیمٕتۍ۔ پرٛٮ۪تھ کٲنٛسہِ اِنسانس أنٛدرۍ کِنۍ اکھ فرعون روزان ییٚتٮ۪ن۔ کٲنٛسہِ ہٕنٛدِس فرعونس یِوان نٮ۪بر نیرنس موقعہٕ، کٲنٛسہِ چھُنہٕ یِوان نٮ۪بر نیرنس۔ پتہٕ چھِ دپان، ہا، أسۍ لگو نہٕ اتھ۔ ہاں، ژٕ ہا لگہٕ ہکھ اگر ژےٚ سۄ اتھارٹی میلی۔ ژٕ تہِ ہاوہکھ پنُن فرعونیت۔ چھُ وۄنۍ ونان، أسۍ لگو نہٕ اتھ۔ Grapes are sour. ہاں؟ نہ۔ پرٛٮ۪تھ کٲنٛسہِ اِنسانس چھُ أنٛدرۍ کِنۍ فرعون بِہِتھ۔ ژےٚ چھُے حُکُم پنُن فرعون مارُن۔ پنُن فرعون مارُن ژٕ۔ سُہ فرعون تہِ اوس اَسے ہیوٗ نفر اکھ۔ سُہ اوس نہٕ کانٛہہ ہینٛگ کٔڑِتھ نفر کینٛہہ، سُہ اوس اِنسان، یِتھ أسۍ چھِ اِنسان۔ سُہ ووت اَتھ نتیٖجس، دوٚپُن، انا ربکم الاعلیٰ، بہٕ چھُس بوٚڑ خۄداے۔ أسۍ تہِ چھِ پننہِ پننہِ جایہِ تی کران۔ أسۍ تہِ خۄدٲیتُک دعویٰ کران پننہِ گرِ، پنٕنۍ أنٛدرۍ کِنۍ نفسس، مےٚ برابر گژھِ نہٕ کانٛہہ گژھُن، مےٚ ہیوٚر گژھِ نہٕ کانٛہہ گژھُن۔ حتیٰ ییٚلہِ گٲڑۍ چلاوان چھُ، بیٛاکھ کرِ یِتھے اوورٹیک، بہٕ چھُس بیٚیہِ نیران برونٛہہ کُن۔ نہ، نہ، یہِ أمِس دِمہٕ نہٕ برونٛہہ گژھنہٕ۔ یہِ چھِ فرعونیت۔ یہِ چھُ أنٛدرۍ کِنۍ اکھ چیٖز اکھ، اتھ چھُنہٕ یِتھ پٲٹھۍ کینٛہہ۔ وۄنۍ ییٚلہِ فرعونس ۂٹِس تام آب ووت، موسیٰ علیہ السلام ووٚنُس، "اَن وۄنۍ ایٖمان"، دوٚپنَس، "نہ کِہیٖنۍ نہٕ۔" وۄنۍ ییٚلہِ ہَٹہِ ہیوٚر آب کھوٚت دہانَس تام، فرعون گوٚو پَسپا، دوٚپنَس، "یا موسیٰ، وۄنۍ بچاو، وۄنۍ پیوس، وۄنۍ چھُنہٕ بچن پایا ییٚتہِ۔" موسیٰ ہن ووٚنُس، "الآن، وۄنۍ، أتھۍ پٮ۪ٹھ کَتہِ اوسُکھ؟" ییٚلہِ اَسہِ اِنسانَس کانٛہہ مُہِمہ چھُنہ پیش یِوان، اوٚتام آسان یہِ مست دُنیاہَس منٛز، ہا، مےٚ برابرٕے چھُنہٕ کانٛہہ۔ جوٲنی ہُنٛد غروٗر، رۄپیَن ہُنٛد غروٗر، عزتُک غروٗر، شہرتُک غروٗر، پرٛٮ۪تھ کانٛہہ غروٗر۔ پَتہٕ چھُ أمِس فرعونَس تہِ، أمِس اِنسانَس تہِ کُنہِ آب کھسان ییٚتٮ۪ن۔ پَتہٕ دَپان، "خۄدایا موٗدُس، وۄنۍ کیٛاہ کَرٕ یَتھ؟" پٮ۪وان خۄدا یاد، تَنہٕ پٮ۪ٹھ کَتہِ اوسُکھ؟ یہِ چھُے ژےٚ تہِ خۄدا وَنان، "الآن، وۄنۍ آکھا مہٕ؟" ییٚلہِ جوان اوسُکھ، کَتہِ اوسُکھ تَمہِ دۄہ؟ ییٚلہِ خوشی ٲسٕے، خۄدا کُن اوسُے یاد؟ وۄنۍ چھُکھ پَکان یور۔ موسیٰ علیہ السلام ووٚن فرعونَس، "الآن، وۄنۍ؟" نہ، موسیٰ ہن تھوٚو کَلہٕ یوکُن۔ فرعون، "یا موسیٰ، مےٚ بچاو۔" حضرت موسیٰ ہن تھوٚو کَلہٕ یوکُن۔ فرعون گوٚو غرق تہٕ مۄکلیو، موٗد، ختم۔ خۄداوندِ کریٖمن ووٚن جناب موسیٰ علیہ السلام، "موسیٰ، أمے وَنے مےٚ، مےٚ بچاو، ژےٚ کون بچوتھن؟" دوٚپنَس، "خۄدایا، ژےٚ پَے چھے، مےٚ ٲس پوٗرٕ عمر أمِس وَنان ایٖمان اَن، وۄنۍ بہٕ دَپان ما بچاوُن؟" خۄدایَن ووٚنُس، "آ، حق چھی ژےٚ، چوٗنٛکہِ ژےٚ ووٚنتھَس، أمۍ مون نہٕ، حق چھی، مگر یا موسیٰ، وٕچھ ژےٚ تہٕ مےٚ کیٛاہ فرق چھِ۔" یہِ نۄقطہٕ بوٗزیو وارٕ۔ یا موسیٰ، ژےٚ تہٕ مےٚ وٕچھ کیٛاہ فرق چھِ۔ أمۍ فرعونن، یُس پننِس پانس خۄداے ونان اوس، أمۍ ژھورُکھ ژٕ، ژےٚ بچوتھن نہٕ۔ بیٚیہِ حق تہِ اوسُے۔ اگر چانہِ بدلہٕ مےٚ ژھارِ ہے، بہٕ بچاوہن اَمہِ وِزِ تہِ یہِ فرعون۔ یہِ گٔے رحمتِ پروردگار۔ لہذا لا تقنطوا من رحمة الله، مہٕ گژھ خۄداے سٕنٛدِ رحمت نِش مایوٗس۔ مایوٗسی کتھ پٮ۪ٹھ؟ ناوۄمیدی کتھ پٮ۪ٹھ؟ جوانس چھُ وٕنکیٚس ونان، "ولہٕ اژ مسجدِ۔" أنٛدرۍ کِنۍ دپان چھِ، "ہتاے ہر، مےٚ گٔے 20 ؤری نٮ۪ماز پرنسٕے، مےٚ گٔے 15 ؤری نٮ۪ماز پرنسٕے، مےٚ کتہِ بخشہِ؟ بیٚیہِ چھِ ییٖتیٛاہ گۄناہ کٔرمٕتۍ، بخشہِ نہٕ مےٚ کینٛہہ۔" یہِ گٔے ناوۄمیدی، یہِ چھُ بوٚڑ گۄناہ۔ اتھ کھوژ۔ یِمن گۄناہن بخشہِ خۄداے۔ اکہِ لٹہِ پھیر، اکہِ لٹہِ وٕچھ، پتہٕ وٕچھ خۄدایس کم کھُرۍ تگن مٕژراوٕنۍ چانہِ خٲطرٕ، کم بند دروازٕ، ژٕ چھُکھ پھیرٲنی خۄدایس کُن۔ اکہِ لٹہِ یہِ، سُہ خۄدا ونان، بہٕ کرٕ ہا ٲخری دمس تام فرعونس تہِ رحم۔ فرعونس چٲنۍ کتھٕے اتہِ۔ نااُمیدی کتھ پٮ۪ٹھ؟ جوانس دپان چھُ نا، سُہ نااُمید، دپان چھُ، بہٕ اژٕ نہٕ مسجدِ وۄنۍ کِہیٖنۍ۔ 20 ؤری وٲتۍ مےٚ نٮ۪ماز پرنسٕے، بیٚیہِ چھِم واریاہ گۄناہ کٔرمٕتۍ۔ وۄنۍ چھس ییٖژہن دٔزمٕژٕے، وۄنۍ دٔزنس بیٚیہِ ہن تہِ۔ وۄنۍ کیٛاہ فرق پیٚیہِ؟ لا تقنطوا من رحمة الله۔ مہٕ گژھ خۄداوندِ کریٖم سٕنٛدِ رحمت نِش مایوٗس۔ خۄداے چھُ شفیق، رفیق، رحمت بے انتہا، ان لِمِٹِڈ، یتھ نہٕ کانٛہہ ووتاہ چھُ۔ کٕہٕنۍ ووت۔ یہِ مان ژٕ، یہِ تھاو ژٕ درک، اعتقاد تھاو ژٕ، یتھ کٲیناتس چھُ سُہ چلاوان، ییٚمِس میون سٮ۪ٹھاہ محبت چھُ۔ یِتھے پٲٹھۍ پکھ دُنیاہس منٛز۔ یتھ کٲیناتس چھُ سُہ اکھ وجوٗدہ پٔتۍ کِنۍ پکناوان، ییٚمِس میون سٮ۪ٹھاہ امار چھُ۔ بہٕ دِمہٕ تۄہہِ مثال، مٲلِس ماجہِ کوٗتاہ آسان اولاد سُنٛد أنٛدرٕ ژُکھ، ژُکھ کوٗتاہ آسان؟ اگر ماجہِ ونو، یہِ گوٚبُر مَرِ، أمِس چھُ اکھ بۄکہٕ ضوٚرتھ، موج دی۔ یہِ چھُ شفقت۔ مول تہِ ہیٚکہِ دِتھ، موج چھِ زیادَے پہمتھ۔ مول تہٕ موج چھا یژھان، اگر گوٚبُر وۄنۍ خبر کۭژاہ غلطی تہِ کرِ، یہِ چھا مول موج یژھان أمۍ سُنٛد یہِ سِر گوٚژھ بیٛاکھ بوزُن؟ أنٛدری کران گٲ، ہاں، اَسہِ چھُ گوٚبُر واریاہ اَصٕل۔ یہِ آسان ہُمن پَیی کیٛاہ چھُ۔ کیٛازِ؟ وۄپر گوٚژھ نہٕ بوزُن۔ وۄپر گوٚژھ نہٕ بوزُن۔ اچھا، ٹھیٖک۔ تۄہہِ چھا یہِ پَے کہِ یِم اَسہِ ییٚتٮ۪ن چھِ زٕ ملٲیِک، اَکھ چھُ ییٚمہِ اَندٕ، بیٛاکھ چھُ ییٚمہِ اَندٕ، یِم کیٛاہ چھِ لیکھان؟ حِساب کِتاب۔ اَکھ چھُ گۄناہ لیکھان، بیٛاکھ کیٛاہ چھُ لیکھان؟ ثواب۔ یِم چھا ییٚمہِ وِزِ أسۍ بدُنیا آمٕتۍ چھِ، تَنہٕ پٮ۪ٹھَے اَسہِ سۭتۍ؟ تیٚلہِ کر پٮ۪ٹھ چھُ؟ خۄداوندِ کریٖم چھُ میون ملٲیکن پٔر ڈے بدلاوان 24-24 گٲنٛٹہٕ بعد۔ آز اوس 10 سپٹمبر 2023۔ یِم آز مےٚ گۄناہ لیکھنہِ ٲسۍ نا، تِم آسن نہٕ مےٚ پگاہ۔ تِم یِن نہٕ مےٚ زٕہٕنۍ، تِم ٲسۍ أزۍ یوت۔ پگاہ یی بدل، کٲلۍکٮ۪تھ یی بدل، تَمہِ پتہٕ یی بدل۔ یُس اَکہِ لٹہِ آو، تٔمِس یی نہٕ دوٚیِم چانس دِنہٕ۔ خۄدا چھُ یژھان أمۍ سُنٛد گۄناہ بنٛدٕ سُنٛد، یہِ گژھِ مےٚ تہٕ أمِس درمیان روزُن، بیٛاکھ گژھِ نہٕ بوزُن۔ شریٖک گژھِ نہٕ بیٛاکھ گژھُن اَتھ گۄناہَس۔ یوٗت چھُ رفیٖق خۄداے سون، یوٗت چھُ شفیٖق خۄداے سون۔ مول موجہِ سٕنٛز رفاقت تہِ وٕچھ، وۄپر گوٚژھُم نہٕ بوزُن۔ وۄنۍ یُس تہِ چھُ گوٚبُر چھُ اَسہِ اولادِ نافلک، یہِ گوٚژھ ییٚتی روزُن، بیٛاکھ گوٚژھ نہٕ، بیٛاکھ بیٚکہِ سٕنٛز پام چھِ مٲلِس ماجہِ پتہٕ دِلس تران۔ حضرت آدم سٕنٛدِ پٮ۪ٹھٕ وُنیُک تام کۭتیاہ مٲلۍ تہٕ ماجہِ آیہِ بدُنیا؟ اندازہ چھا کانٛہہ؟ وُنکیٚنس چھِ 8 بلین پاپولیشن دُنیہٕچ۔ کۭتیاہ مٲلۍ ماجہِ چھِ پریزنٹ وٕنکیٚس دُنیاہس منٛز؟ انداز تہِ چھُنہٕ۔ وُنہِ کہِ پتہٕ قیامتس تام کۭتیاہ مٲلۍ تہٕ ماجہِ بیٚیہِ یِن؟ یِمن تمامن ماجن فرض کرو، بہٕ دِمہٕ تھیوری اکھ، فرض۔ یِمن تمامن مالٮ۪ن ماجٮ۪ن کڑو یہِ دِلہٕ منٛز یہِ شفقت نٮ۪بر، یہِ محبت کڑوکھ نٮ۪بر۔ یُس تہِ محبت یِمن اولاد سُنٛد چھُ، اولاد دگ، دگ، یہِ دگ کڑوکھ نٮ۪بر۔ حضرت آدم سٕنٛدِ پٮ۪ٹھ وُنیُک تام، وُنکہِ پٮ۪ٹھ قیامتس تام یِم یِن، تِم سۄ سٲرٕے دگ، سُہ سورُے محبت، سُہ سورُے شفقت سۄمبراوو أکِس جایہِ، تھاوو ڈیرس۔ مثال، تۄہہِ توٚروٕ فِکرِ بہٕ کیٛاہ چھُس وَنان؟ تمامن ہٕنٛز یہِ دگ، یہِ اولاد ژُکھ، یہِ محبت، یہِ شفقت، یہِ الفت، یہِ عشق، یہِ کڑو سورُے دِلو منٛز نٮ۪بر، تھاوو أکِس جایہِ ڈیرس۔ خداوندِ کریم فرماوان، یُس میٲنۍ رحمت چھےٚ، میٲنۍ شفقت چھےٚ، مےٚ چھِ پننِس شفقتس، پننِس محبتس، پننِس رحمتس 100 حصہٕ کٔرمٕتۍ، 99 چھِم پانس نِش تھٲومٕتۍ، اکھ حصہٕ چھُم دُنیاہس سوٗزمُت۔ یُس وۄنۍ سُہ سورُے سۄمبراوو أکسٕے جایہِ، سُہ چھُ اکھ حصہٕ خۄداے سٕنٛدِ شفقتُک۔ خۄدایس کوٗتاہ گژھِ محبت آسُن چون تہٕ میون؟ مےٚ ووٚن، اگر حضرت آدم سٕنٛدِ پٮ۪ٹھٕ وُنیُک تام تمامن مالٮ۪ن تہٕ ماجٮ۪ن کڑو شفقت نٮ۪بر، ترٛاوو ڈیرس أکِس جایہِ، سُہ چھُ تمہِ رحمتُک اکھ حصہٕ، 99 حصہٕ چھِ خۄدایَن پانس نِش تھٲومٕتۍ۔ خۄدایس کوٗتاہ گژھِ چون تہٕ میون محبت آسُن؟ یژھیا خۄداے بہٕ گژھٕ جہنمس؟ کینٛہہ یژھِ نہٕ۔ تٔمۍ چھُس نہٕ بہٕ جہنم خٲطرٕ پٲدٕ کوٚرمُتُے زانٛہہ۔ انسان کوٚر نہٕ تٔمۍ جہنم خٲطرٕ پٲدٕ، انسان کوٚر تٔمۍ پننہِ خٲطرٕ پٲدٕ۔ وۄنۍ چھُ انسان گۄناہ کران، گۄناہن پٮ۪ٹھ گۄناہ، بدبخت أسۍ۔ گۄناہ، گۄناہ، گۄناہن پٮ۪ٹھ گۄناہ، ناو یِوان بٔرِتھ، پتہٕ چھُ خۄدا تہِ مجبوٗر گژھان، ترٛٲوِن وۄنۍ۔ اچھا، یِم تہِ چھِ رٮ۪وایت۔ ییٚلہِ پگاہ نامہ اعمال مٕژران وٕچھِو، رحمتِ خۄدا، رحمتِ خۄدا، رحمتِ خۄدا، مہ گٔژھِو مایوٗس خۄداے سٕنٛدِ رحمت نِش۔ زٕہٕنۍ، زٕہٕنۍ گژھِ نہٕ مایوٗس گژھُن۔ ییٚلہِ پگاہ نامہ اعمال مٕژراونہٕ یی، ملٲیِک دَپنَس، خۄدایا، اَتہِ چھِ گۄناہ واریاہ، وۄنۍ کیٛاہ کَروس؟ خۄدا وَنٮ۪کھ، کانٛہہ ثوابَن ہٕنٛز کٲمہ چھا، أنِو ژھٲنٛڈِتھ، کوٗنہٕ منٛز أنِو کٔڑِتھ، ترٛٲیِو یَتھ منٛز۔ خۄدایا، اَسہِ أنۍ سٲرٕے ژھٲنٛڈِتھ۔ اچھا، کانٛہہ کٲمہ کٔر أمۍ پننہِ خٲطرٕ، مگر جان کٲم؟ اہن حظ چھَنہٕ۔ أنِو سۄ تہِ ترٛٲیِو أتھۍ منٛز۔ کھٲلِو میٲنِس کرٛیڈِٹس، میٲنِس حسابس۔ دٔپِو، أمۍ کٔر میانہِ خٲطرٕ۔ وٕچھِو خۄدا کوٗتاہ رحیٖم چھُ۔ گۄناہن ترٛاوان پردٕ پٮ۪ٹھ۔ ییٚلہِ دعایہِ کُمیل چھُو نا پران، وٕچھِو رحمتِ خۄدا۔ پتہٕ چھِ أسۍ خۄداوندِ کریٖمس عرض کران، خۄدایا، کم من قبیح سترتہ، ژےٚ کۭتیاہ عٲب کٔرِتھ پانے غٲب میٲنۍ۔ اگر اسہِ سارنٕے پانے لُکن منٛز عام، مگر مےٚ ٲس پانس پاے بہٕ نہ چھُس یِمن خوٗبین لایق۔ یہِ چھُکھ ژٕ۔ بدبخت أسۍ۔ معموٗلی اگر کٲنٛسہِ ہٕنٛز پرسنل کلپ وائرل گژھان چھےٚ، چاہے آڈیو چاہے ویڈیو، نٮ۪بر چھُنہٕ سُہ نیران۔ عٲب اگر تَتھ منٛز کینٛہہ تہٕ سِر آسہِ، کینٛژھا آسہِ، نٮ۪بر چھُنہٕ سُہ نیران۔ یہِ چھُنا خۄدا وُنہِ ژےٚ مۄہلت دِوان، ترٛاوان پردٕ پٮ۪ٹھ، ترٛاوان پردٕ پٮ۪ٹھ، ترٛاوان پردٕ پٮ۪ٹھ۔ اَمہِ کھۄتہٕ تہِ بوٚڑ رحیٖما وٕچھتھن کانٛہہ؟ أسۍ بدبخت۔ خۄدایَس برونٛہہ کَنہِ نہٕ جُکان أسۍ کِہیٖنۍ۔ خۄداے سُنٛد نہٕ بَنان أسۍ کِہیٖنۍ۔ وٕچھِو، رحمتِ خۄدا کۭژاہ وسیع چھےٚ۔ اَتھ چھُنہٕ کانٛہہ اَنٛڈا، کانٛہہ گنٛڈا چھُنہٕ اَتھ، کانٛہہ گنٛڈا۔ اچھا، یہِ گٔے خۄداوندِ کریٖم سٕنٛز رحمت۔ گوٚو، خۄدا ییٚژھِ نہٕ چٲنۍ تہٕ میٲنۍ گۄناہ گژھن فاش گژھٕنۍ۔ تَوَے چھِ سوسایٹی منٛز کینٛہہ گۄناہ تِم آسان، تِہُنٛد ناو ہٮ۪مہٕ نہٕ بہٕ ممبرَس پٮ۪ٹھ کینٛہہ، تۄہہِ تَرِ پانَے فِکرِ۔ کینٛہہ گۄناہ چھِ تِم، ییٚلہِ تُہۍ وٕچھِو، پنٛنیو أچھو تہِ وٕچھِو، اَتھ گژھِ پردٕ ترٛاوُن پٮ۪ٹھ، زَن نہٕ وٕچھوٕے۔ کینٛہہ گۄناہ چھِ تِم تہِ۔ ٹاو ٹاو گژھِ نہٕ گۄناہَن زٕہٕنۍ کَرُن۔ کیٛازِ ییٖتِس کالَس ژےٚ کوٚرُتھ نا گۄناہ، یہِ چھےٚ تہٕ خۄدایَس درمیان، خۄدایَس تَگہِ پانَے یہِ۔ بیٛاکھ ییٚلہِ مخلوٗق اَتٮ۪ن ژےٚ وَنہِ یہِ گوٚے، آگاہ گوٚو چانہِ گۄناہ نِش، پَتہٕ چھُ یہِ تھوڑا سنگیٖن بَنان۔ لڑکی اکھ آیہِ، خاتوٗن اکھ آیہِ بخدمتِ مولا الموحدین، امام العارفین، مولائے کل علی حیدر کرار علیہ الصلوۃ والسلام۔ مولا، مےٚ چھُ عرض اکھ۔ کیٛاہ دٔلیٖل؟ مولا، اکھ گۄناہ گوٚو میانہِ اتھٕ۔ مولاہن زن نہٕ بوٗزٕے یہِ۔ مولا، عرض چھُ، مےٚ گوٚو گۄناہ، مےٚ کر تہٕ حد جٲری، یعنی کوڑ لاے مےٚ، تاکہِ جہنمُک نار گژھِ نہٕ پگاہ مےٚ پٮ۪ٹھ پیوٚن۔ ییٚتی گژھِ، ییٚلہِ حاکمِ شرع چھُ حد کران جٲری، تِم گۄناہ چھِ ۂرِتھ ییٚتی پٮ۪وان، اِنسان چھُ پاک گژھان تور۔ یِتھ پٲٹھۍ ییٚمہِ گۄناہ خٲطرٕ وننہٕ آمُت سنگسار تہِ کٔرِوُن، تَمے گۄناہٕچ کتھ چھُس بہٕ کران۔ کیٛازِ ممبرس چھُ پنُن تقدس، ممبرٕ پٮ۪ٹھ چھُنہٕ پرٛٮ۪تھ کانٛہہ ٹٔرم یِوان استعمال کرنہٕ کِہیٖنۍ۔ عامیانہ لفظ گژھِ نہٕ نیٚبرٕ استعمال کرُن۔ یہِ چھُ پنُن تقدس، یہِ چھُ آفِشل سٹیج اسلامُک۔ ییٚلہِ خبرٕ ونن وول خبرٕ ونان چھُ، تَمہِ وِزِ کۄس لینٛگویج چھُ استعمال کران؟ سُہ چھا سۄے لینٛگویج کران استعمال یُس ایڈورٹائزس منٛز چھُ یِوان کرنہٕ؟ نہ، خبرٕ وول چھُ آفِشل لینٛگویج استعمال کران، آفِشل ٹٔرم۔ ممبر چھُ اسلامُک آفِشل سٹیج۔ تیٚلہِ گژھِ ٹٔرم گژھٕنۍ شیٖرِتھ استعمال۔ یہِ گژھِ نہٕ انسان ونُن ہُتھ پٲٹھۍ، یِتھ پٲٹھۍ، ترٛٹھ کیٛاہ تام، نہ۔ یہِ گژھِ بہرحال واریاہ اصل پٲٹھۍ کتھ گژھٕنۍ۔ لہذا ییٚمہِ گۄنہٕچ بہٕ ذِکِر کران چھُس، یہِ چھِ تٔتھۍ گۄنہس منٛز مبتلا گٔمٕژ تہٕ یہِ وٲژ بخدمتِ امیر المومنین یعسوب الدین، امیر بیان، امیر سخن، مولا الموحدین، امام العارفین، مولائے کل جناب علی علیہ الصلوۃ والسلامس نِش۔ مولا مےٚ کر ہتھ جٲری، مولا چھُنہٕ بوزان۔ یعنی منٛدچھاوان، پردٕ تراوان پٮ۪ٹھ۔ مولا مےٚ چھُ یِتھ پٲٹھۍ گۄناہ کوٚرمُت، مولا دوٚپُس، بس۔ بس۔ یہِ چھُ ژےٚ تہٕ ہُمِس درمیان، مہٕ کَرُن آگاہ ژٕ بیٛاکھ۔ ژےٚ چھے نا پَیی أمِس رحمت کۭژاہ وسیع چھِ؟ لا تقنطوا من رحمة الله، مہٕ گژھ خۄداے سٕنٛدِ رحمت نِش مایوٗس کینٛہہ۔ خۄدایَس تگان گۄناہ بخشِنۍ۔ مایوٗسی کتھ پٮ۪ٹھ؟ ناوۄمیدی کتھ پٮ۪ٹھ؟ خۄدایَس نِش ناوۄمید۔ گوٚو خۄدایَس چھُ چون تہٕ میون شفقت، چون تہٕ میون ژُکھ۔ زانٛہہ گژھِ نہٕ ناوۄمید خۄدایَس۔ یۄس تہِ حاجتھا چھی، وَلہٕ پھیر یوکُن۔ وٕچھ تٔمِس تَگیا دیُن کِنہٕ نہ۔ حضرت یوسف علیہ السلام سٕنٛز فلم چھو تۄہہِ ساروے وٕچھمٕژ۔ پتہٕ کیٛاہ گوٚو جناب یوسف علیہ السلام سۭتۍ؟ کرٛیٖلِس ترٛووُکھ، تورٕ کھولُکھ۔ پتہٕ یہِ ہسا یہِ کٕننہٕ آو بازرس منٛز جناب یوسف، پتہٕ کوٚت واتنووُکھ؟ عزیزِ مصر سٕنٛدِس۔ تتہِ کیٛاہ بنیو؟ غلام، نوکر۔ عزیزِ مصرس ٲس زوجہ، تٔمِس اوس ناو زلیخا۔ زلیخا، اکہِ دۄہ کوٚرُن جناب یوسف علیہ السلام ستن دروازن ہٕنٛدِس کمرس منٛز گوٚو بنٛد، تمام دروازٕ گٔے لاک۔ کوٚرُن مجبوٗر جناب یوسف گۄناہ خٲطرٕ، مگر حضرت یوسف علیہ السلامن کوٚر نہٕ برداشت تہِ، بہٕ کرٕ نہٕ گۄناہ۔ اگر مےٚ پَے چھِ یہِ دروازٕ چھُ بنٛد، مےٚ چھُ ژھانٛڈُن آلٹرنیٹ وَتھ، دٲر وٲر اَپٲری ژَلُن۔ سُہ دوٚر توتہِ تٔتھۍ بنٛد دروازس کُن۔ کیٛازِ؟ یہِ چھِ تٔمِس اُمید ہُمِس پٮ۪ٹھ، بہٕ ییٚمہِ سٕنٛدِ وَتہِ درٛامُت چھُس، سُہ نا، تٔمِس ہا تَگن بنٛد دروازٕ میٛانہِ خٲطرٕ یَلہٕ تھاوٕنۍ۔ ژےٚ تام ما چھُ اُمید؟ أسۍ ما چھِ تٔمۍ سٕنٛدِ وَتہِ پٮ۪ٹھ درٛامٕتی؟ تَوَے دَپان أسۍ، کیٛاہ پَتہ ترٛایا میٛانہِ خٲطرٕ بنٛد دروازٕ یَلہٕ کِنہٕ نہ؟ خۄدایَس توٚگ۔ یا یہِ تَپٲرۍ پوٚک، تمام دروازٕ گٔے یَلہٕ۔ یعنی وۄنۍ ٲخری دروازٕ گوٚو یَلہٕ، اَتہِ کُس چھُ بُتھِ؟ عزیزِ مصر، زلیخا سُنٛد شوہر۔ ییٚلہِ وۄنۍ شوہر وٕچھِ، اکھ نوکر اکھ، عرق ریزان، عرق وسان، جۄیہِ جۄیہِ، دارِ دارِ، شانٛشہِ ہوٚت درٛامُت اورٕ نٮ۪بر، پتہٕ پتہٕ دوران زلیخا، یہِ نی غلط معنی اتھ۔ نیُن لایق تہِ چھُ۔ جناب یوسف چھُس ونان، اے عزیزِ مصر، اے پوتیفار، واللہ مگر مےٚ خطا چھُ کانٛہہ۔ یہِ کوٚرُس بہٕ أمۍ مجبوٗر۔ أمۍ ووٚننم یِتھ پٲٹھۍ گۄناہ، مگر مےٚ مونُس نہٕ۔ مگر کِتھ پٲٹھۍ مانہِ بیٛاکھ؟ ثبوٗت چھُ سیوٚد، حضرت یوسف علیہ السلامن چھُ یہِ حرکت انجام۔ اتٮ۪ن تہِ چھےٚ وۄمید جناب یوسفس تٔمۍ سٕے پٮ۪ٹھ۔ لا تقنطوا من رحمة الله، مہٕ گژھ خۄداے سٕنٛدِ رحمت نِش مایوٗس۔ ییٚلہِ تمام دروازٕ بنٛد گژھن، تٔمۍ سُنٛد دروازٕ چھُ تَمہِ وِزِ تہِ یَلَے آسان۔ تٔمِس تَگن کھُرۍ سٲری مٕژراوٕنۍ تہِ، تٔمِس تَگہِ سورُے چون سنبھالُن۔ ژٕ کر اَکہِ لَٹہِ تٔمۍ سُنٛد معاملہٕ سیٹ، پرواے چھُنہٕ کٕہٕنۍ۔ پَنُن پان کٕن تٔمِس، پَتہٕ وٕچھ سُہ کیٛاہ دِیی ژےٚ۔ حضرت یوسف علیہ السلام آو نہٕ کِہیٖنۍ اَتہِ، أمِس آو دُرٛیوت بَچہٕ، دُرٛیوت بَچہٕ اَتہِ۔ یہِ چھُ ماجہِ ہٕنٛزِ دُرٛیوت بَچہٕ۔ کَریا کَتھ؟ یہِ سوالٕے چھُ۔ مگر خۄدایَس تَگان کَنہِ پھٔلۍ تہِ کَتھ کَرناوٕنۍ۔ دُرٛیوت بَچہٕ تہِ کیٛاہ چیٖزا چھُ؟ حضرت یوسف علیہ السلام ووٚن، یہِ دِیو میٛانہِ بے گۄنٲہی ہٕنٛز گوٲہی۔ یہِ دِیو میانہِ حقٕچ شہادت، یہِ دِیہِ میانہِ پزرٕچ شہادت۔ دُرٛیوت بچہٕ، أمِس آیہِ زبان۔ دُرٛیوت بچہٕ چھُ ونان، دپان چھُ، آ، قرآن مجیدس منٛز، سورہ یوسفس منٛز، احسن القصص، دپان چھُ یہِ بچہٕ، آ، اگر أمِس برٛونٛہہ کِنۍ قمیٖض ژھیٚنمٕژ چھےٚ، خطا کار چھُ یِہوٚے۔ وۄنۍ اگر پٔتۍ کِنۍ چھَس قمیٖض ژھیٚنمٕژ، خطا کار کۄس چھےٚ؟ ژھیٚنمٕژ کپٲرۍ ٲس قمیٖض؟ پٔتۍ کِنۍ، یہِ اوس ژلان ہُنٛدِس پٔتۍ کِنۍ تھپھ۔ یہِ چھُ اَمیُک معنی۔ حضرت یوسف علیہ السلام گوٚو اَتٮ۪ن بٔری۔ پتہٕ بوٚرُکھ زِندانس پنُن عزت بچاونہٕ خٲطرٕ تہٕ مگر غلطی کھٔژ نہٕ جناب یوسف علیہ السلامس کِہیٖنۍ۔ ییٖژہن چھو تۄہہِ فِلم منٛز وٕچھمٕژ یوسف نامس منٛز۔ وۄنۍ وَنہٕ بہٕ اکھ واقعہ، سُہ چھُنہٕ فِلم منٛز کینٛہہ۔ منٛزٕ باگ گٔے 15 ؤری، 20 ؤری، جناب یوسف علیہ الصلوۃ والسلام بنے وۄنۍ عزیزِ مصر، مصرٕکۍ بادشاہ بنے، فُل کنٹرول چھُ مصرُک جناب یوسفس اتھِ۔ اکہِ دۄہ چھُ پننِس محلس 20 ؤری بعد، 15-20 ؤری، مےٚ چھَنہٕ پَے کوٗتاہ کال، مگر 15-20 ؤری بعد اَکہِ دۄہ چھُ پننِس اَتھ ورنڈاہَس نیٚبرٕ کَنہِ اِستاد گَتھ کران تہٕ اَتہِ وُچھُن کوچَس منٛز اکھ جوانا پکان، ژھیٚنمٕتۍ پَلو لٲگِتھ، عمامہٕ جوٗلیدہ، یعنی اورٕ یورٕ گٔنٛڈِتھ۔ یہِ کُس زَنا چھُ؟ بہٕ زانن نہٕ یہِ۔ مےٚ چھُنہٕ یہِ جوان زانٛہہ وُچھمُت۔ یہِ کُس چھُ؟ جبرائیل علیہ السلام آس یوکُن کنس تل، یا یوسف، زانان چھا یہِ کُس جوان چھُ؟ بہٕ زانن نہٕ۔ یہِ چھُ سُے بچہِ، ییٚمۍ اَکہِ دۄہ، اَکہِ دۄہ، اَکہِ دۄہ دُریوت اوس تہٕ ماجہِ ہِنٛزِ کۄچھِ منٛز تٔمۍ چانہِ پزرٕچ۔ حضرت یوسف گوٚو خۄش، اگر مےٚ تہِ سمکھِ کانٛہہ 20 وُہٕرۍ کانٛہہ نفرا، یہِ چھا زانان، یہِ چھا سُے ییٚمۍ ژےٚ تَمہِ دۄہ خٲر کریو نَے؟ بہٕ کوٗتاہ خۄش گژھٕ۔ حضرت یوسف چھُوا بادشاہ؟ دوٚپُن، ہے، جلدی سوٗزِو نوکر، أنِو سا یہِ یوٗرۍ۔ پانہٕ بیوٗٹھ جناب یوسف علیہ السلام تختس پٮ۪ٹھ۔ یہِ جوان ژاو، دوٚپنس، یا نبی اللہ، مےٚ چھُو زانان؟ زونمکھ۔ ژےٚ چھُے اکھ احسانا کوٚرمُت مےٚ پٮ۪ٹھ۔ میانہِ بے گۄنٲہی ہٕنٛز گوٲہی چھِ دِژمٕژ۔ میانہِ پزرٕچ کیٛاہ چھِ دِژمٕژ؟ گوٲہی۔ سۄ تہِ کر؟ اَکے لٹہِ۔ کٔژِ لٹہِ؟ وَن کیٛاہ گژھِ؟ یا نبی خدا، مےٚ چھُنہٕ کِہیٖنۍ ضوٚرَتھ۔ دوٚپُس، نہ۔ ووٚتھ یوسف علیہ السلام تھوٚد، مٕژرووُن دروازٕ أکِس چیٖزس، أکِس کمرس، اورٕ کٔڑِن درٛوٚگۍ درٛوٚگۍ پلو، یِمن سۄن اوس جٔرِتھ۔ یہِ تہِ گٔے ژیٚے، یہِ تہِ گٔے ژیٚے، یہِ سۄنہٕ سُنٛد چیٖز تہِ گٔے ژیٚے، یہِ سۄنہٕ سٕنٛز تَش نٲر تہِ گٔے ژیٚے، ہُہ تہِ گٔے۔ کوٚرُن بٔرِتھ، بٔرِتھ کوٚرُن، بٔرِتھ، بٔرِتھ تھووُن کٔرِتھ۔ دوٚپُس، بیٚیہِ ما گژھی کینٛہہ؟ یا نبی خدا، بس یُتُے۔ ییٚلہِ وۄنۍ کوٚڑُن، دوٚپنَس، نیر تہٕ مگر یور ٲسۍ زِ مٔنٛزۍ مٔنٛزۍ یِوان۔ مےٚ چھِ نظر دِوان، کیٛازِ ژٕ چھُکھ مےٚ ٹوٹھ، ژےٚ چھے تَمہِ دۄہ کٔرمٕژ اَکھ کٲم میٛانہِ خٲطرٕ۔ ووٚتھ تہٕ درٛاو یہِ، جناب جبرائیل آو بیٚیہِ، یا نبی اللہ، یا یوسف، یا یوزارسیف، یوٗتاہ کَتھ پٮ۪ٹھ دیُتتھَس؟ کیٛازِ دیُتتھَس؟ یا جبرائیل، ژےٚ چھے نا پَے، أمۍ چھےٚ نا میٛانہِ پزرٕچ گوٲہی اَکہِ لَٹہِ؟ دوٚپُس، اَدٕ یوٗت؟ دوٚپُس، بہٕ چھُس نا رحم کران، رحم چھُ مےٚ۔ دوٚپُس، ژٕ چھُکھا زیادٕ رحیٖم کِنہٕ خۄداے چھُ زیادٕ رحیٖم؟ ژےٚ تہٕ خۄدایَس کۭژاہ فرق چھِ؟ دوٚپنَس، یا جبرائیل، اَتھ چھَنہٕ فرق وَننی، یہِ کَتہِ خۄدا، کَتہِ یوسف، کَتہِ خۄدا تہٕ کَتہِ پیغمبر، سوالٕے چھُنہٕ۔ خۄداے سٕنٛز رحمت کَتہِ وسیع، بے انتہا، انلِمِٹِڈ، اَتھ نہٕ اَندٕے گنٛڈٕے کانٛہہ، کَتہِ یوسف، یہِ چھُ سورُے تٔمۍ دیُتمُت۔ دوٚپنَس، یہِ گوٚو یہِ، ژےٚ تہٕ خۄدایَس کۭژاہ فرق چھےٚ، سُہ چھُ واریاہ۔ یہِ گوٚو یہِ، ییٚمۍ چانہِ حقس پٮ۪ٹھ آسنٕچ اَکہِ لَٹہِ گوٲہی دِژ۔ تہٕ یُس بندے مومن دۄہس منٛز پانٛژِ لٹہِ خۄداے سٕنٛدِ وحدانیتٕچ گوٲہی دِیہِ، خۄدا کیٛاہ گژھِ تٔمِس ہدایت کرُن؟ صلوات پرو۔ أمۍ کٔر یہِ اکھ کٲم، اکھ گوٲہی۔ ژےٚ کوٗتاہ دیُتُتھ أمِس؟ بیٚیہِ کتہِ خۄدا تہٕ کتہِ ژٕ؟ یُس دۄہس منٛز واریاہ لٹہِ ونہِ، "اشہد ان لا الہ الا اللہ وحدہ لا شریک"، تٔمۍ سٕنٛدِ وحدانیتٕچ گوٲہی دِیہِ، تٔمِس کوٗتاہ گژھِ خۄدا عنایت کرُن؟ خۄدا کوٗتاہ گژھِ تٔمِس ٹوٹھ تھاوُن؟ یہِ چھُ خۄداے سٕنٛزٕے رحمت، عظیٖم، بے پایان، اتھ نہٕ اندرا کُنے۔ لہذا لا تقنطوا من رحمت اللہ، مایوسی کتھ پٮ۪ٹھ؟ وٕنکیٚنس چھِ اَسہِ نفسٕکۍ دٲدۍ ژٔرۍ، ڈپریشن، ٹینشن، اینزایٹی، فوبیا، کلاسٹروفوبیا، کیٛاہ تام کیٛاہ تام بلاے نٔے نٔے دٲدۍ۔ ییٚلہِ وۄنۍ یِمن سایکیٹرسٹن چھِ پرٛژھان، وجہ کیٛاہ چھُ اَتھ؟ دَپان، لُکن چھُ اُمید پھُٹمُت زندگی نِش۔ بیسک کاز چھُ اُمیدٕے چھے یِمن رٲومٕژ۔ دیٖن چھُ اُمید دِوان۔ دیٖن چھُ پٔز اُمید دِوان، پٔز۔ پتہٕ چھُ ڈاکٹر دِوان، سایکیٹرسٹ یِمن دوا، اَپُز اُمید بناوان ییٚتہِ أنٛدرٕ۔ اَپُز اُمید بناوان، یہِ روزان سیٹ، أمِس نہٕ پتہٕ ڈپریشن گژھان، أمِس نہٕ پتہٕ ٹینشن گژھان، ٹینشن فری، اکھ دوا پھوٚل گوٚو ٹھیٖک۔ پتہٕ چھِ أڑۍ تَمہِ کھۄتہٕ زیادَے برونٛہہ کُن ڈرگس کران، کیٛاہ تام ہُہ یہِ، تِمن ژلان ٹینشن، دٲدۍ وٲدۍ سٲری اَنٛدر، بس پٮ۪وان پتھ کُن، بس پٮ۪وان پتھ کُن۔ دیٖن چھُ اصلی مےٚ حقیٖقی اُمید دِوان، اصلی اُمید، سۄ اُمید یۄس پوٚز اُمید چھےٚ۔ یعنی تس سۭتۍ تھاو معاملہٕ سیٹ، ییٚمِس ہمیشہِ روزُن چھُ۔ مولا الموحدین، امام کل، امام عالم، صاحب نہج البلاغہ، مولا امیر المؤمنین علی ابن ابی۔ مولا کائنات فرماوان، "من اصلح بینہ و بین اللہ"، أصلح الله بينه وبين الناس، یُس پانس تہٕ خۄدایس درمیان معاملہٕ سیٹ تھایہِ، ٹھیٖک تھایہِ۔ اَسہِ ما چھُ خۄداے سُنٛد معاملہٕ ٹھیٖک کِہیٖنۍ، اَسہِ چھِ لڑٲے چلان تٔمِس سۭتۍ۔ یہِ چھَنہ تۄہہِ پَے، یِم ترٛٲوۍ تو فین یَلہٕ، تھوڑا گرم چھُ باسان۔ یُس پانس تہٕ خۄدایس درمیان معاملہٕ سیٹ کرِ، فِٹ تھایہِ، امور تھایہِ ٹھیٖک، أصلح الله بينه وبين الناس، خۄدا چھُ تٔمِس تہٕ لُکن درمیان پانے معاملہٕ صحیح کران۔ تٔمِس چھُنہٕ پتہٕ پٮ۪وان لُکھ عمر رٲوٕے لُکھ رزوان رزوان۔ وۄنۍ چھُم یہِ تہِ رٲضۍ تھاوُن، وۄنۍ چھُم یِتھ پٲٹھۍ پکُن، ہُہ گژھٮ۪م نہٕ کینٛہہ وَنُن، وۄنۍ چھُم یِتھ پٲٹھۍ پکُن، ہُہ تہِ گژھٮ۪م رٲضۍ، ژٕ تھاوُن ہُہ رٲضۍ، ہُم روزن سٲری رٲضۍ۔ یُس کھوژِ ذاتس، ادنے جِن تہٕ سوال چھُ۔ ژٕ تھاو معاملہٕ ہُمِس سۭتۍ سیٹ۔ محمود غزنوی اوس بادشاہ اکھ، یِمو ایٹتھس ناینتھس منٛز ہسٹری آسہِ پٔرمٕژ، تِمن آسہِ یہِ ناو ذہنس منٛز۔ محمود غزنوی، محمود غوری، کم تام کم تام تھٔدۍ تھٔدۍ نفر۔ محمود غزنوی ییٚلہِ حملہٕ کریو ہندوستانس، تہٕ سومناتھ ٹیمپل نیوٗ تٔمۍ لوٗٹِتھ۔ سۄنہٕ سٕنٛدۍ دروازٕ، سۄنہٕ سٕنٛدۍ یِم پۄتٕلۍ، کیٛاہ تام مورتیہِ، تمام واتناوین کابُل۔ تَتہِ لٔج پَتہٕ بوٗلۍ تَتہِ کابُلَس منٛز، افغٲنِستان۔ سۄن اوس وہرٲیِتھ کھۄتہٕ مٲدانَس منٛز، تیوٗت نیوٗ تٔمۍ سومناتھ ٹیمپل لوٗٹِتھ۔ سُہ اوس واریاہ أمیٖر، وٕنکیٚس تہِ چھُ واریاہ أمیٖر، یوٗت لوٗٹ گٔژھِتھ تہِ چھُ وٕنہِ تہِ تَتھ منٛز سۄن واریاہ زیادٕ۔ أڑۍ ٲسۍ وَنان کیٛاہ تام کَم تام دروازٕ تَتھ تَل تہہ خانَس منٛز، تِم چھِنہٕ وٕنہِ تہِ کھولنہٕ آمٕتۍ۔ ییٚلہِ وۄنۍ تَتہِ یہِ اوس محمود غزنوی، أمۍ سُنٛد ییٚتٮ۪ن محل أمۍ سُنٛد اوس افغٲنِستان کٮ۪ن کَتھ تام جایہِ، شاید خراسان پرووِنسَس منٛز۔ ییٚتٮ۪ن أمِس محمود غزنوی سُنٛد محل اوس، أمِس ٲسۍ زٕ فقیٖر نیٚبرٕ کَنہِ۔ یہِ وَنو بہٕ اَتھ پٮ۪ٹھ نہٕ، یُس معاملہٕ سیٹ تھایہِ خۄدایَس سۭتۍ، خۄداے چھُ تٔمۍ سُنٛد معاملہٕ پانَے لُکَن سۭتۍ سیٹ کران۔ ژےٚ چھُے صرف اکھ وجوٗد تھاوُن رٲضۍ۔ خۄداے تھاوِ سورُے پانے رٲضۍ۔ پتہٕ چھِ ژےٚ فِکر بنان، ہُہ تہِ گوٚژھُم رٲضۍ روزُن، یہِ تہِ گوٚژھُم رٲضۍ روزُن۔ نہ، نہ، نہ۔ ژٕ کرُن ہُہ رٲضۍ، خۄدا کرِ سورُے رٲضۍ پانے۔ خۄدا جُکایہِ دُنیا ژےٚ برونٛہہ کنہِ۔ ژٕ جُک تٔمِس، ژٕ جُک تٔمِس، أسۍ ما جُکان تٔمِس؟ قانوٗنِ خۄدا ونو بہٕ۔ زٕ ترٛےٚ قانوٗن وَنہٕ بہٕ خۄداے سٕنٛدۍ۔ گۄڈٕنیُک قانوٗن، ولن تجد لسنة الله تبديلا، خۄداے چھُنہٕ پَنُن سُنت تبدیٖل کران، قانوٗن پَنُن چھُنہٕ سُہ بدلاوان۔ اکھ قانوٗن چھُ، یُس سر خۄدایَس برونٛہہ کَنہِ جُکاونہٕ یِیہِ، خۄداے چھُنہٕ کران برداشت یہِ سر کیٛاہ جُکہِ بیٚیہِ کٲنٛسہِ برونٛہہ کَنہِ۔ یُس اَتھٕ خۄدایَس برونٛہہ کَنہِ دارنہٕ یِیہِ، خۄدایَس چھُنہٕ یہِ منظوٗر، یہِ اَتھٕ کیٛاہ یی بیٚیہِ کٲنٛسہِ برونٛہہ کَنہِ دارنہٕ۔ قانوٗنِ خۄدا۔ وۄنۍ اگر ژےٚ خۄدایَس جُکیوکھ نہٕ کِہیٖنۍ، تٔمِس برونٛہہ کَنہِ دٲرِتھ نہٕ اَتھٕ کِہیٖنۍ، تیٚلہِ چھُے پرٛٮ۪تھ کٲنٛسہِ خۄجَس برونٛہہ کَنہِ جُکُن۔ تیٚلہِ چھُے دُنیاہَس پرٛٮ۪تھ کٲنٛسہِ برونٛہہ کَنہِ اَتھٕ دارُن۔ یہِ چھُ قانوٗنِ خۄدا۔ دوٚیِم قانوٗن، یُس اُمید خۄدایَس پٮ۪ٹھ تھایہِ، خۄداے چھُنہٕ تٔمۍ سٕنٛز اُمید پھُٹرَن دِوان زٕہٕنۍ۔ تٔمۍ سٕنٛز اُمید چھُ خۄداے، اُمید تھاوان برقرار۔ حضرت ابراہیم علیہ السلام تھووُکھ نارس منٛز، تمام گنٛڈ مٕژرٲیِتھ، وۄنۍ پیٚیہِ وُنی کینٛہہ سیکنڈ گژھن، یہِ پیٚیہِ نارس منٛز دٔزِتھ۔ نار چھُ زبردست۔ حضرت جبرائیل آس ییٚمہِ، یا ابراہیم، بہٕ بچاو تہٕ میٛانہِ چھا ضوٚرتھ؟ دوٚپُس، نا، نیر۔ بہٕ ییٚمہِ سٕنٛدِ خٲطرٕ درٛامُت، سُہ ہا بچایم پانے، تٔمِس تَگہٕ بہٕ بچاوُن۔ یہِ کیٛاہ گٔے؟ لاسٹ آورس، لاسٹ منٹس، لاسٹ سیکنڈس پٮ۪ٹھ چھُنہٕ اُمید ہُمِس پھُٹمٕژ خۄدایس نِش۔ خۄدایَس نِش چھَنہٕ اُمید پھُٹمٕژ کینٛہہ۔ خۄداے سُنٛد قانوٗن چھُ، یُس تٔمِس پٮ۪ٹھ اُمید تھایہِ، خۄداے دِیہِ نہٕ یہِ اُمید پھُٹنہٕ کِہیٖنۍ۔ یُس تٔمِس برونٛہہ کَنہِ سَر جُکایہِ، خۄداے دِیہِ نہٕ تَتھ سَرَس بیٚیہِ کٲنٛسہِ برونٛہہ کَنہِ جُکنہٕ۔ کۭتیٛاہ مُشکِل چھِ، بِزنِس رٔنٛگۍ چھِ مُشکِل، روزگار رٔنٛگۍ چھا مُشکِل، مالہٕ رٔنٛگۍ چھا مُشکِل، اولاد رٔنٛگۍ چھا مُشکِل، سوسایٹی منٛز چھا مُشکِل، زُو رٔنٛگۍ چھا مُشکِل، کانٛہہ مُشکِل چھِ، وَلہٕ پھیر اَکہِ لَٹہِ خۄدایَس کُن وُچھ۔ تٔمِس تَگنا چٲنۍ مُشکِل حل کَرٕنۍ کِہیٖنۍ نہٕ۔ أسۍ نہٕ جُکٲنی تٔمِس کُن۔ أسۍ چھِنہٕ رۄے کران خۄدایَس کُن زٕہٕنۍ۔ اَسہِ چھِ پُشتہٕ کٔرمٕتۍ خۄدایَس کُن۔ اَسہِ چھُنہٕ رۄے کوٚرمُت خۄدایَس کُن۔ اَسہِ چھُ پُشتہٕ خۄدایَس کُن کٔرمٕتۍ۔ اَسہِ چھِ لڑٲے خۄدایَس سۭتۍ چلان۔ وَنان اوسُم محموٗد غزنوی، أمِس اوس محل، اَتھ محلَس ٲسۍ نیٚبرٕ کَنہِ زٕ فقیٖر بیٚہوان۔ اکھ اوس امہِ ڈیرِ نٮ۪بر کُن نیٖرتھٕے، اکہِ اَندٕ اوس اکھ فقیٖر، بیٚکہِ اَندٕ اوس بیٛاکھ فقیٖر۔ اکھ فقیٖر اوس خۄدا پرست، بیٛاکھ اوس محموٗد غزنوی پرست۔ یہِ اوس صرف بادشاہ سٕنٛز تعریٖف، ہُہ اوس نہٕ کران بادشاہ سٕنٛز تعریٖف زٕہٕنۍ۔ ہُہ فقیٖر اوس أمِس فقیٖرس ونان، ییٚلہِ یپٲرۍ بادشاہ نیران چھُ، ژٕ کُن نہ کران تٔمۍ سٕنٛز تعریٖف؟ سُہ ہا دِیہِ اَمہِ کھۄتہٕ زیادٕ، یہِ کہِ بہٕ چھُس کران تعریٖف، سُہ چھُ دِوان، وۄنۍ میٛانہِ دٔسۍ چھِ ژےٚ تہِ واتان کینٛژھا۔ دوٚپُس، نا، بادشاہ چه خری است، بادشاہ کُس خر چھُ؟ محمود غزنوی چه خری است۔ محمود غزنوی کُس خر چھُ؟ معاملہٕ گژھِ خۄدایَس سۭتۍ ٹھیٖک تھاوُن، سُہ چھُ سٲری معاملہٕ پانے حل۔ اَکہِ دۄہ ووٚن بادشاہن پننِس وزیرس، دوٚپنس، نیر گژھ ژٕ دِ اتھ، أمی محمود غزنویَن سوٗز پنُن وزیر، ژٕ دِ اتھ نظر اتھ شہرس، اتہِ وٕچھ ژٕ لُکھ کیٛاہ چھِ مےٚ مُتعلق ونان۔ بادشاہن اوس یہِ طریٖقہٕ آسان، یِم ٲسۍ وزیرن بناوان جاسوٗس، دپان ٲسِکھ، دیس بدلٲیِتھ نیٖرِو، شکل بدلٲیِو، بُتھِ تھٲیِو پٔٹ گٔنڈِتھ نیٖرِو۔ درٛاو یہِ وزیٖر، گوٚو دُکاندارو کِنۍ، چھاپرِ فروشو کِنۍ، ہُپٲرۍ پٹرِ والیو کِنۍ آو پھیٖرِتھ۔ دوٚپُس، بادشاہ، ییٚلہِ وۄنۍ آو پھیٖرِتھ، یہِ ووت أتھۍ برٛانٛدس نِش، اتھ ڈیرِ کِنۍ زٕ فقیٖر چھِ۔ أمۍ بوٗز اکھ فقیٖر ونان بیٚکِس فقیٖرس، ژٕ کونہ کران محمود غزنوی سٕنٛز تعریٖف؟ سُہ ہا دِیہِ زیادٕ۔ دوٚپُس، ہا، تعریٖف گژھن خۄداے سٕنٛز کرٕنۍ، محمود غزنوی چه خری است۔ یہِ کُس خر چھُ؟ وزیرن بوٗز یہِ کتھ، یہِ ژاو اندر۔ بادشاہن دوٚپُس، کیٛاہ حالت ہا چھِ شہرٕچ؟ بادشاہ سلامت، شہر چھُ ٹھیٖک، سٲری چھِ رٲضی، مگر دربارس نیٚبرٕ کِنۍ چھِ ڈیرِ تل حالت خراب صحیح۔ کیٛاہ؟ اتہِ چھِنہٕ تِم زٕ فقیٖر بیٚہوان؟ آ، بیٚہوان ہے چھِ، بہٕ چھُس نہٕ تِمن مٔنٛزۍ ژھوٚٹ ووٚٹ دِوان یا پونٛسہٕ دِمکھ کینٛہہ۔ بادشاہ صٲب، اکھ مسلہٕ چھُ۔ یہِ اکھ تُہۍ چھِو سنیومٕتۍ، اکھ فقیٖر چھُ تُہنٛز سخ تعریٖف کران، بیٛاکھ تھاوان ژھۄپہٕ کٔرِتھ۔ آ، بہٕ سنیومُت۔ تۄہہِ چھو پَے، یُس تُہنٛز تعریٖف کران، سُہ اوس وَنان ہُمِس فقیٖرس، دَپان اوسُس، "ہے، ژٕ کونہ کران بادشاہ سٕنٛز تعریٖف ییٚلہِ تہِ یَپٲرۍ نیران؟" سُہ ہا دِیہِ زیادٕ، اوس دَپان، "وَن حظ کِنہٕ نہ؟" دوٚپُس، "وَن، وَن، کیٛاہ اوس وَنان؟" سُہ اوس وَنان، "محمود غزنوی چه خری است۔" محمود غزنوی کُس خر چھُ؟ بہٕ کرٕ تٔمۍ سٕنٛز تعریٖف۔ تعریٖف گژھِ خۄداے سٕنٛز کَرٕنۍ، معاملہٕ گژھِ خۄداے سۭتۍ ٹھیٖک تھاوُن۔ محمود غزنویَس کھٔژ شرارت، نَرُس چھُ یہِ ژاپان۔ اچھا، أمِس فقیٖر سٕنٛز یہِ جُرأت، وۄنۍ ہیٚکہِ محمود غزنوی تھوٚد تہِ ؤتھِتھ، مٲرِتھ تہِ ہیٚکٮ۪س۔ وۄنۍ چھُ پرٛژھنَس کرنَس کانٛہہ۔ مگر نہ، دوٚپُن، وۄنۍ ہاوٕ بہٕ أمِس، خۄدایَس سۭتۍ گژھِ معاملہٕ ٹھیٖک تھاوُن کِنہٕ محمود غزنوی سۭتۍ گژھِ معاملہٕ ٹھیٖک تھاوُن، یہِ ہاوو أمِس پرٛیکٹِکل فقیٖرَس۔ وۄنۍ زَن مارَن بہٕ، کیٛاہ حرجہِ چھُ، بہٕ ہٮ۪کہٕ نہٕ یِتھ پٲٹھۍ یہِ مٲرِتھ۔ مگر سُہ گوٚو مےٚ کمال۔ أمِس وزیٖرَس ووٚن، ژٕ کر اکھ کٲم، اکھ رَن سا ژٕ بوٚڑ بار کۄکُر۔ کۄکُر ییٚلہِ روٚنُن، کۄکرَس منٛز أنٛدرٕ آسان چھُ، سُہ کٔڑۍ زِ نٮ۪بر، کۄکرَس منٛز بٔرۍ زِ سۄنہٕ سٕنٛز ٹھیٖلۍ اکھ، یۄس سۄنہٕ سٕنٛز اشرفیہ منٛز آسان، سۄنٕے آسان، درٛوٚگۍ ہیٖرٕ جوٲہرات، یہِ بٔرۍ زِ سُہ اَتھ کۄکرَس منٛز۔ پَتہٕ نیٖزِ مجمس منٛز نٮ۪بر، ہُمِس دیٖزِ یُس میٲنۍ تعریٖف کران، ہُمِس تارو فِکرِ، وۄنۍ گژھِ ہا معاملہٕ تھاوُن بادشاہَس سۭتۍ ٹھیٖک کِنہٕ خۄدایَس سۭتۍ۔ اَتھ منٛز آو تیوٗتاہ برنہٕ ہیٖرٕ، یعنی پوٗرٕ وُمر أمِس فقیٖر سٕنٛز، یہِ بَنہِ اکھ أمیٖر، أمۍ سٕنٛدۍ شُرۍ تہِ بَنَن أمیٖر، شُرٮ۪ن ہٕنٛدۍ شُرۍ تہِ بَنَن أمیٖر۔ تیوٗتاہ آو برنہٕ۔ گوٚو ٹھیٖک چھُ۔ وُنہِ چھِ یِم کۄکرٕے تَلان، کۄکرٕے تیٲری کران أنٛدرٕ، نیٚبرٕ کِنۍ آو تٲجِر اکھ۔ أمۍ وُچھ یِم فقیٖر زٕ بِچارٕ بِہِتھ۔ دوٚپنکھ، ہے، مےٚ چھِ کۄکر پانٛژھ 10 تٔلِتھ، کھیٚیوٕ؟ دوٚپُس، ہا، بیٚیہِ کِنۍ، ہے، اَن سا، اَن سا یوٗرۍ۔ ہُمۍ خۄدا پرستن ووٚننس، ژےٚ کٕہٕنٛدۍ چھی یِم؟ کیٛازِ ہُمِس چھُ معاملہٕ کٔمِس سۭتۍ ٹھیٖک تھاوُن؟ ہُمِس چھُنہٕ خۄداے سۭتۍ رٲبطہ۔ بس اَن سا، بہٕ کھٮ۪مو وٕنکٮ۪س۔ ہُمۍ دوٚپُس، ژےٚ کٕہٕنٛدۍ چھی؟ یِم چھِ فلٲنۍ سٕنٛدۍ، فلٲنۍ سٕنٛدۍ، فلٲنۍ سٕنٛدۍ۔ وۄنۍ ہٮ۪کہٕ نہٕ بہٕ تور وٲتِتھ، یِم گژھن خراب۔ دوٚپُس، تِہُنٛد اِجازت گژھِ نہٕ آسُن۔ بہٕ ہٮ۪کہٕ نہٕ حرام کھٮ۪تھ، بہٕ ہٮ۪کہٕ نہٕ حرام کھٮ۪تھ۔ ہُمۍ دوٚپُس، ہتا حرام، حرام۔ اَن حظ یوٗرۍ، بہٕ حظ کھٮ۪مہٕ۔ 8، 10 کۄکر نِیَم وٲلِتھ کھٮ۪تھ، مۄکلووُن۔ وۄنۍ گوٚو سیر تہٕ پیوٚو پتھ کُن۔ ہُہ درٛاو، یہِ روٗد فاقے۔ کُس؟ یُس خۄدا پرست۔ أنٛدرٕ درٛاو محمود غزنوی سُنٛد وۄنۍ وزیٖر مجمس کٮ۪تھ بوٚڑ کۄکُر ہٮ۪تھ۔ سیوٚدُے گوٚو ہُمِس فقیٖرس، رَٹ سا، یہِ گوٚو چانہِ خٲطرٕ، ووٚتھ تہٕ درٛاو پانہٕ۔ دوٚپُس ہُمِس، دوٚپُس، أمِس چھُنہٕ کِہیٖنۍ، ژےٚ یوت خٲطرٕ۔ دوٚپُس، کھیٚیہِ، مُژرٲوزِ۔ ٹھیٖک چھُ۔ ہُمِس فقیٖرس چھِ 8، 10 کۄکر کھیٚمٕتۍ۔ مےٚ کھیوٚو، ہُم بِچارن کھیوٚو، یہِ چھُ فاقے۔ وۄنۍ کھےٚ ژٕ یہِ۔ رَٹھ چھِ یہِ بادشاہ، رَٹھ کھےٚ ژٕ۔ ہُمۍ تُل تہٕ مُژرووُن، اورٕ کیٛاہ درٛاو؟ ٹھیلہٕ تھوٚوُن چَندَس، کۄکُر کھیوٚن، ووٚتھ تہٕ درٛاو۔ دوٚپنَس، معاملہٕ گژھِ خۄداے سۭتۍ ٹھیٖک۔ کیٛازِ؟ معاملہٕ گژھِ خۄداے سۭتۍ ٹھیٖک تھاوُن۔ محمود غزنوی چه خری است۔ یہِ کُس خر چھُ؟ کُس فقیٖر؟ یہِ سۄنہٕ سٕنٛز ٹھیٖلۍ کٔمۍ سٕنٛدِ خٲطرٕ ٲس؟ مگر خۄدایَن کٔمِس دِژ؟ یہِ قانوٗن۔ ووٚتھ تہٕ درٛاو۔ پگاہ ییٚلہِ محمود غزنوی اَپٲرۍ درٛاو، أمۍ وُچھ ہُہ فقیٖر بیٚیہِ أتی، بیٚیہِ چھا ہُہ کِہیٖنۍ۔ ہُمِس فقیٖرَس ووٚن محمود غزنویَن پانَے، دوٚپنَس، ژےٚ کیٛاہ دٔلیٖل گٔیے؟ ہُہ کَتہِ؟ تٔمِس سوٗز راتھ تۄہہِ کۄکُر، سُہ گوٚو تٔتھۍ سۭتۍ پَتہٕ۔ پَتہٕ سُہ ووٚتھ تھوٚد، پَتہٕ ووٚن، محمود غزنوی چه خری است، معاملہٕ گژھِ خۄدایَس سۭتۍ ٹھیٖک۔ محمود غزنوی، کٔرِو أمِس رَزٕ۔ أنِو رَزٕ کٔرِتھ اَندَر۔ لٲجنَس تٲزیَن، دوٚپنَس، وَن پننہِ زیٚوِ تہِ، محمود غزنوی چه خری است، معاملہٕ گژھِ خۄدایَس سۭتۍ ٹھیٖک۔ من اصلح بینہ و بین اللہ اصلح اللہ بینہ و بین الناس۔ یُس پنُن معاملہٕ خۄدایس سۭتۍ ٹھیٖک تھایہِ، خۄداے چھُ تٔمۍ سُنٛد معاملہٕ پانے لوٗکن سۭتۍ سیٹ کران، پانے۔ تٔمِس چھُنہٕ پٮ۪وان پتہٕ لُکھ رزوٕنۍ کینٛہہ، لُکھ یہِ ہسا یہِ رٲضۍ تھاوٕنۍ کینٛہہ۔ رٲضۍ تھاوُن ژٕ اَکُے، لُکھ چھِنہٕ رٲضۍ گژھان۔ ژٕ کر تہٕ خبر کیٛاہ، لُکھ گژھن نہٕ رٲضۍ۔ لُکھ چھِنہٕ رٲضۍ گژھان۔ ژٕ کرُن سُہ رٲضۍ، یا من یقبل الیسیر و یعفو عن الکثیر۔ خۄداے چھُ پیٚتہِ سۭتۍ رٲضۍ گژھان، ییٚمہِ پیٚتہِ سۭتۍ۔ خۄدایا معٲفی گوٚو رٲضۍ۔ اگر ژےٚ وۄنۍ دوس روٗٹھٕے، یہِ چھُ رزوُن واریاہ مُشکِل۔ ادٕ کیٛازِ کوٚرُتھ یہِ، پتہٕ کیٛازِ کوٚرُتھ تہِ؟ خۄداے چھُنہٕ غلطین زاگان۔ خۄداے چھُ رحیٖم۔ ہمیشہِ رکھ تٔمۍ سُنٛدُے بن، تَمے خٲطرٕ چھُ یور آمُت۔ تٔمۍ سُنٛدُے بن۔ لا تقنطوا من رحمة اللہ۔ مہ گژھ خداوند کریم سٕنٛدِ رحمت نِش مایوس۔ ان اللہ یغفر الذنوب جمیعا۔ خدایس چھِ تگان سٲری گۄناہ بخشِنۍ۔ مایوسی کتھ پٮ۪ٹھ؟ حضرت موسیٰ علیہ السلام چھُ پکان، أمۍ وُچھ أکِس جایہِ پہاڑ، پہاڑس پٮ۪ٹھ وُچھِن یِم نوکدار کنہِ، زنٛڈ کٔنٛڈۍ، مگر اکھ موجا اکھ أمِس بچہِ نکھس کٮ۪تھ، یہِ کھسان مُشکِلی سان، أمِس اتھن خوٗن وسان، کھسان اتھ پہاڑس، مگر بچس نہٕ یلہٕ تراوان۔ تاپہٕ کرٛاے، عرقہٕ ناو وسان أمِس تہِ بچس تہِ، مگر حضرت موسیٰ ووٚن، خدایا، ییٖژاہ سختی۔ خدایا دوٚپُس، شفقت چھس نا۔ یہِ چھُ بچہٕ سٕنٛزٕے أمِس شفقت، یہِ چھُنہٕ أمِس یلہٕ دِوان ترٛاونہٕ۔ خۄدا، حضرت موسیٰ ییٚلہِ نٮ۪صفس تام یہِ وٲژ کھسان کھسان، ووٚنُس، خۄدایا، کرکھ نا اکھ کٲم، أمِس ماجہِ ہٕنٛدِ دِلہٕ منٛز کڑکھ یہِ سٲرٕے شفقت نٮ۪بر بچہٕ سٕنٛز۔ خۄدایا دوٚپُس، یہِ گٔے میٲنۍ کٲم۔ کوٚڑ خۄداوندِ کریٖمن سٲرٕے شفقت أمِس ماجہِ ہٕنٛدِ دِلہٕ منٛزٕ نٮ۪بر۔ یہِ موج ؤژھ بۄن، بچہٕ تُلُن تھوٚوُن پتھر، ؤژھ کھٔژ پانہٕ ہیوٚر۔ ہُہ چھُ ودان تاپہٕ کرٛاے، أمۍ کوٚر نہٕ کانٛہہ تہِ اعتنا، کیٛازِ شفقت کٔڑٕس خۄداین نٮ۪بر۔ وۄنۍ ووٚنُس أمۍ حضرت موسیٰ علیہ السلام، ییٚلہِ بہٕ موج سختی سان وٲژ ٹاپس پٮ۪ٹھ، جناب موسیٰ علیہ السلام ووٚنُس، یا خۄدا، وۄنۍ ترٛاوُس بچہٕ سٕنٛز شفقت بیٚیہِ واپس۔ خۄدایَن ترٛٲونَس بیٚیہِ۔ اَتہِ پٮ۪ٹھ ؤژھ یہِ بیٚیہِ واپس بۄن۔ أمۍ پہاڑ پہاڑ اَتھٕ ژھیٚنِتھ، زنٛڈن تھپھ کٔرۍ کٔرۍ، تُلُن بیٚیہِ یہِ بچہٕ، تُلُن بیٚیہِ کۄنہِ کٮ۪تھ۔ کھٔژ بیٚیہِ واپس سُے مُشکِل مرحلہٕ طے کران کران۔ خۄدایَن دوٚپُس، یہِ گٔے شفقت۔ یہِ گٔے شفقت۔ یہِ گوٚو سُہ اکھ حصہٕ یُس مےٚ دُنیاہَس منٛز ترٛوومُت، 99 حصہٕ چھِ پانَس نِش تھٲومٕتۍ۔ خۄدا وَنان، کاش اِنسانَس فِکرِ تَرِ مےٚ کوٗتاہ اشتیاق چھُ اِنسان سُنٛد۔ اِنسانا گٔے کیٛاہ ژےٚ؟ بدبختی کیٛازِ؟ گۄناہ کیٛازِ؟ عصیان کَتھ پٮ۪ٹھ؟ گۄناہ کَتھ پٮ۪ٹھ؟ ناوۄمیدی کیٛازِ؟ لا تقنطوا من رحمة اللہ۔ مہ گژھ ناوۄمید۔ خۄدایَس تَگان گۄناہ بخشِنۍ۔ تٔمِس چھُ تَگان گۄناہ بخشِنۍ۔ ژٕ پھیر اَکہِ لَٹہِ تٔمِس کُن۔ أزیُک جوان مہ گژھِ ناوۄمید زندگی نِش۔ دٔپِن، اُمید چھِ اَکھ وُنہِ تہِ باقٕے۔ سُہ گوٚو خۄدا۔ دُنیہٕکۍ تمام دروازٕ گژھن بنٛد، تٔمۍ سُنٛد دروازٕ چھُ یَلَے توتہِ روزان۔ پگاہ ییٚلہِ رٮ۪وایتن منٛز کٲنٛسہِ عالمِ دیٖنس جہنمس منٛز ترٛاوان، پتہٕ آسہِ یہِ ونہِ، یہِ عالمِ دیٖن جہنمس منٛز خۄدایس، خۄدایا، بہٕ کتھ پٮ۪ٹھ توٚتس جہنمس؟ مےٚ عمرِ واز پٔرۍ، مےٚ عمرِ تبلیغ اوسُس کران، مےٚ عمرِ لوٗکن ہدایت ہٲو، جہنمس منٛز کتھ پٮ۪ٹھ؟ خۄدا ونٮ۪س، ژےٚ چھے پَے مےٚ کیٛازِ ترٛٲومَکھ ژٕ جہنمس؟ ژےٚ کٔرِتھکھ پننہِ وازٕ سۭتۍ لُکھ گُمراہ۔ خۄدایا، مےٚ نے گُمراہ، ہمیشہِ یِمن وَنان نٮ۪ماز پٔرِو، روزٕ دٔرِو، یِتھ پٲٹھۍ تَتہِ چھُ جہنم، تَتہِ چھُ عقرب تہٕ مار، تَتہِ چھُ جہنمٕچ گُنس، تَتہِ چھُ جہنمُک یہِ نارِ سقر، وما ادراک ما سقر۔ بہٕ اوسُس یی وَنان یِمن ہمیشہِ، مےٚ کَتہِ کٔرۍ گُمراہ؟ خۄدایا ووٚنُس، یی ژےٚ کوٚرُتھ نا، ژےٚ کٔرِتھکھ گُمراہ، ہمیشہِ کھوژنٲوتھکھ، بشارت دِژتھکھ نہٕ زانٛہہ، وۄمید دِژتھکھ نہٕ زانٛہہ۔ لُکھ گٔے دوٗر، دوٚپُکھ، ژھٕنُس بلاے، چاہے أسۍ وۄنۍ ثواب کرو یا کرو نہٕ، أسۍ گژھو توتہِ پگاہ جہنمسٕے، وۄنۍ کتھ چھُ پھیرنُے اوکُن۔ ژےٚ دِژٕتھ نہٕ لُکن اُمید، دوٚپُکھ، ژٕ دیٖزِ ہے اُمید، بشارت دیٖزِ ہے لُکن اُمید، ہے ؤلِو، کۭتیاہ گۄناہ چھِو کٔرمٕتۍ، تٔمۍ سٕنٛز رحمت حض چھِ غٲلب عذابس پٮ۪ٹھ، ؤلِو پٔکِو اَکہِ لٹہِ، وٕچھِو خۄداے سٕنٛدِ اَتھٕ کیٛاہ یی۔ ژےٚ دِژٕتھ نہٕ اُمیدٕے یِمن زَن، ژےٚ پھٕٹرٲوٕتھ اُمید، یِم گٔے دوٗر، یِم گٔے اسلام نِش دوٗر۔ خۄداوندِ کریم فرماوان حضرت داوود علیہ الصلوۃ والسلامس، یا داوود، میانہِ خٲطرٕ کر زٕ کامہِ۔ ٲخری حدیث کر بہٕ بیان، مجلس کر بہٕ تمام، پٔرِو اکھ صلوات۔ یا داوود علیہ السلام، میانہِ خٲطرٕ کر زٕ کامہِ۔ کیٛاہ کیٛاہ؟ وبشر المذنبین وانذر الصدیقین۔ گۄناہ گارن دِ خوشخبری، ثواب گار کھوژناوُکھ۔ شاید ما ونٮ۪س یورٕ حضرت داؤد علیہ الصلوۃ والسلام، خدایا، گۄناہ گارن کیٛاہ خوشخبری دِنۍ؟ دپکھ، کٔرِو گۄناہ، عٲش کٔرِو۔ ثواب گار کیٛازِ کھوژناو؟ دپکھ، مہٕ کٔرِو ثواب۔ خداین دوٚپُس، نہ، یِتھ پٲٹھۍ نہٕ کینٛہہ۔ وبشر المذنبین بأن اقبل لهم التوبہ۔ یِمن گۄناہ گارن دِ یہِ خوشخبری، دپُکھ، اکہِ لٹہِ کٔرِو توبہٕ، وٕچھِو خداے بخشہِ یا تۄہہِ کینٛہہ نہ بخشہِ۔ اکہِ لٹہِ کٔرِو توبہٕ، ؤلِو خدایس کُن، أمِس تگان بخشُن۔ ثواب گارن دِ اکھ خوشدار، اکھ کھوژناوُکھ، دپُکھ، یا یُتھ نا پننٮ۪ن ثوابن پٮ۪ٹھ فخر کٔرِو، أسۍ چھِ کم تام۔ یُتھ نا پننِس پرنس پٮ۪ٹھ فخر کٔرِو، اسہِ برابری چھُنہٕ کانٛہہ۔ یُتھ نا پننٮ۪ن نٮ۪مازن پٮ۪ٹھ فخر کٔرِو، نہ، تیٚلہِ حض چھکھو خدایَن نٮ۪مازٕ بٕتھِس، یِم عبادت لگایو بٕتھِس۔ کیٛازِ شیطان سٕنٛز کٲم چھےٚ، سُہ چھُنہٕ، اگر ژٕ أکِس فیٖلڈس منٛز آسکھ، شیطان چھُنہٕ بیٚکہِ فیٖلڈٕ پٮ۪ٹھ تیٖر چلاوان کینٛہہ، سُہ چھُ أتھۍ فیٖلڈس منٛز یِوان، یَتھ منٛز ژٕ چھُکھ۔ نٮ۪ماز گُزارس یی نہٕ شیطان بٲتل ہٮ۪تھ برونٛہہ کُن، شراب بٲتل یہِ چےٚ، نہ چیٚیی نہٕ سُہ، سُہ یی أمِس یِہوٚے نٮ۪مازِ منٛزٕے کینٛہہ نتہٕ کینٛہہ لٲگِتھ۔ صاحبِ ممبرس یی ممبر لٲگِتھ۔ یہِ چھِ حقیٖقت۔ ژٕ یتھ فیٖلڈس منٛز چھُکھ، ژےٚ یی تی لٲگِتھ شیطان۔ شیطان ہیٚکہِ نہٕ بیٚکہِ فیٖلڈٕ پٮ۪ٹھ ژےٚ وار کٔرِتھ کِہیٖنۍ۔ مےٚ زن وَنہِ شیطان، رَٹھ سا شراب، بہٕ چَمٕے نہٕ۔ کیٛازِ؟ اگر نہٕ بہٕ خۄدایَس کھوژٕ تہِ تۄہہِ کھوژو توتہِ، تُہۍ دِیِو نہٕ پتہٕ ممبرسٕے کھسنہٕ مےٚ۔ أمِس چھِ شیطانس پَے، یہِ یتھ فیٖلڈس منٛز چھُ، یہِ نہ کَرِ نہٕ بیٛاکھ فیٖلڈ اختیارٕے۔ یہِ چھُ بہتر أمِس أتی یُن، یِہوٚے فیٖلڈ لٲگتھٕے یُن۔ چھُ مےٚ یی نہٕ شیطان شراب بوتل ہٮ۪تھ، سُہ یی یِہوٚے ممبر ہٮ۪تھ، سُہ یی یِہوٚے محراب ہٮ۪تھ۔ گوٚو، ژٕ یتھ جایہِ چھُکھ، ژےٚ یی خۄداے تی لٲگِتھ۔ وانذر الصدیقین، ثواب گار کھوژناوُکھ، دَپُکھ، ہا، یُتھ تُہۍ پننٮ۪ن نٮ۪مازن پٮ۪ٹھ فخر کٔرِو، شیطانو یِیو أتی محرابسٕے منٛز، یی لٲگِتھ یی شیطان۔ شیطان چھُ یژھٲنی، یہِ چھُ سید عبدالحسین دستغیب شیرازی رحمۃ اللہ علیہ واقعہ اکھ لیکھان، دپان، اکہِ دۄہ اوس اکھ عٲلمِ دیٖنا اکھ، أمۍ لیوٚکھ، یہِ اوس لیکھان شیطانس پٮ۪ٹھ کِتاب۔ بہٕ لیکھٕ وۄنۍ کِتاب شیطانس پٮ۪ٹھ تہٕ لوٗکن ونہٕ بہٕ پتہٕ شیطان کوٗتاہ رجیٖم چھُ، کوٗتاہ ذلیٖل چھُ، بچنٕکۍ طریٖقہٕ کیٛاہ چھِ شیطانس نِش، پتہٕ کیٛاہ دُعا گژھِ پرُن، یِتھ پٲٹھۍ گژھِ پرُن۔ بیٛاکھ ہمسایہِ عٲلِم چھُ أمِس دوست یار أمِس دَپان، ژٕ کیٛاہ کران؟ ہے، بہٕ چھُس لیکھان وۄنۍ شیطانس پٮ۪ٹھ کِتاب۔ وۄنۍ پھسن لُکھ شیطان سٕنٛدِس چۄنٛگلس منٛز۔ ہُہ عٲلِم گوٚو، ہمسایہِ عٲلِم، سٮ۪ٹھاہ خۄش، یہِ چھِ اصل کٲم۔ ہُہ ووٚتھ گوٚو گرٕ شۄنٛگ، تٔمۍ وُچھ خوابس منٛز شیطان۔ خوابس منٛز ووٚنُن شیطانس، شیطانا، وۄنۍ ترٛاونٕے نہٕ ژےٚ کِہیٖنۍ۔ دوٚپنس، کیٛازِ؟ سُہ یُس مےٚ دوست چھُنا، ہمسایہِ عٲلِم، سُہ چھُ ژےٚ خلاف لیکھان کِتاب۔ لُکھ گژھن وۄنۍ آگاہ، تِم کرن وۄنۍ پرٛٮ۪تھ کانٛہہ یُس پھنٛد چٲنۍ والو ٲسۍ چھِ، سُہ ژَٹن تِم جلدی۔ وۄنۍ پھسن نہٕ چٲنِس جالس منٛز کینٛہہ۔ شیطانس اوس ٹھاہ ٹھاہ کٔرِتھ اَسُن نیٖرِتھ۔ دوٚپنس، چٲنِس دوستس ووٚن مے، ژٕ لیکھ مےٚ خلاف کِتاب۔ سُہ اُکسو مے اَتھ پٮ۪ٹھ۔ تٔمِس ترٛوو مے وسوس دِلس منٛز۔ کیٛازِ؟ بہٕ اوسُس نہٕ چٲنِس أمِس عٲلِم دوستس پوشان کُنے کِنۍ۔ بہٕ آیس أمِس کیٛاہ کیٛاہ لٲگِتھ۔ وۄنۍ دوٚپمَس، ژےٚ چھی علم، وۄنۍ ہاو لُکن علم، لُکھ کرنَے تعریٖف۔ اَپٲری ژاس بہٕ أمِس، لیکھنووُم پانس خلاف کِتاب۔ ژٕ یتھ فیٖلڈس منٛز چھُکھ، تپٲری یی تی لٲگِتھ شیطان۔ شمر اوس شیخ، حدیث زبٲنی یاد شمرس۔ مگر ونہِ ہا کانٛہہ، وٕچھِو عجیٖب کیٛاہ چھُ تاریٖخ۔ بہٕ دِمہٕ ربطِ مصٲیب اَتہِ اَمے پٮ۪ٹھ۔ تاریٖخ کیٛاہ چھُ عجیٖب۔ شمر اوس مولایہِ کائنات امیر المومنین علیہ السلام سُنٛد سپاہی، جنگِ صفینس منٛز معاویہس خلاف لڑان۔ چھا ٹھیٖک؟ کُس ونہِ ہے پگاہ یہِ مارِ امام علی سٕنٛدِس فرزندس امام حسینس؟ کُس ونہِ؟ سوالٕے چھُنہٕ، کیٛاہ چھُ ونان؟ ہے، یہِ چھُ یوٗت مولا سۭتۍ۔ زٕ بٲے بارٕنۍ ٲسۍ، أکِس اوس ناو سعد، بیٚکِس اوس ناو ابو الحتوف۔ یِم ٲسۍ خوارجن منٛز۔ یِم ٲسۍ خوارجن منٛز مولایہِ کائناتس خلاف جنگ لڑان۔ خوارج زٕ نفر، خوارج۔ خوارج خطرناک چیٖز۔ یِم ٲسۍ مولایہِ کائناتس خلاف جنگ لڑان۔ ونہ بہٕ عجیٖب کتھا اکھ۔ شمر مولاہس سۭتۍ سۭتۍ جنگِ صفینس منٛز، سعد تہٕ ابو الحتوف مولاہس خلاف جنگِ نہروانس منٛز۔ کُس ونہِ پگاہ یِم زٕ آز مولاہس خلاف جنگ لڑان چھِ نہروانس منٛز، پگاہ آسہِ یِہُنٛد ناو شہدائے کربلا ہٕنٛدِس لسٹس منٛز موجود؟ کُس ونہِ یہِ؟ کُس ونہِ یہِ؟ چھُ خۄدایَس تگان کِتھ پٲٹھۍ تگان أمِس ہدایت کرٕنۍ کٲنٛسہِ، کِتھ پٲٹھۍ تگان أمِس دِل پھِرٕنۍ خۄدایَس، تٔمِس چھِ پَے، تٔمِس پَے۔ شمر قاتل ابا عبداللہ۔ امام حسین روٗد وقتِ دیگر چھُ ٲخری پوینٹ چھُ امام حسینس چھُ استاد، ٲخری پوینٹ۔ تمام چھِ شہیٖد گٔمٕتۍ۔ تیٖرن ہٕنٛدۍ تیٖر چھِ وسان، نیزن ہٕنٛدۍ نیزٕ چھِ وسان، کنہِ باران چھُ گژھان۔ وۄنۍ چھُ تنہا، مگر امہِ وِزِ چھُ یہِ تنہٲیی منٛز ترٛےٚ آلو دِوان۔ هل من معین، هل من ناصر ینصرنی چھُ امہِ برونٛہہ دیُتمُت۔ یہِ چھُ ٲخری مقام، وۄنۍ چھِ کٲشِر پٲٹھۍ ونہٕ بہٕ 10-15 منٹ امام حسین گژھِ شہیٖد۔ هل من معین، هل من مغیث، هل من ذاب۔ چھا کانٛہہ یِنہٕ وولا ؤلِو؟ چھا کانٛہہ بوزن وولا بوٗزِو؟ چھا کانٛہہ مددگارا ؤلِو کٔرِو مدد؟ یِم زٕ بٲے بارٕنۍ سعد تہٕ ابو الحتوف عمرِ سعدنِس لشکرس منٛز۔ صُبح پٮ۪ٹھ چھُ یِمو جان جنگ ہن کٔرمٕژ، مگر یہِ ٲخری کتھ گٔے یِمن دِلس تٔرِتھ، ہتا أسۍ ٲسۍ جنت ژھانڈان، اَسہِ کیٛاہ گوٚو؟ یِمو ترٛوو أتی عمرِ سعدُن لشکر، ؤتھۍ رلے امام حسینس سۭتۍ۔ ؤتھۍ رلے ٲخری 10 منٹ، ٲخری 10 منٹ گٔے شہیٖد۔ وٕنکیٚس ییٚلہِ شہدائے کربلا ہُنٛد لسٹ پٔر، یِمن دۄن بٲے بارنٮ۪ن ہُنٛد ناو چھُ تٔتھۍ منٛز۔ کُس ونہِ ہا جنگِ صفینس منٛز شمر مولائے کائناتس سۭتۍ، جنگِ نہروانس منٛز سعد ابو الحتوف مولائے کائناتس خلاف، کربلاہس منٛز شمر قاتل ابا عبداللہ تہٕ ہُم زٕ بٲے بارٕنۍ امام حسینس۔ یی چھُ دُنیا۔ ژٕ یتھ فیلڈس منٛز چھُکھ، شیطان یی تٔتی۔ لہذا ژٕ یتھ عالمس منٛز چھُکھ، یتھ فیلڈس منٛز چھُکھ ژٕ، یہِ چھُکھ، شیطان یی تی لٲگِتھ۔ شیطان چھُ تی لٲگِتھ یِوان۔ زانٛہہ گژھِ نہٕ اُمید خۄدایَس پٮ۪ٹھ ترٛاوٕنۍ۔ کربلا چھُ اَسہِ اُمید دِوان۔ یہِ فرشِ عزا چھُ اَسہِ اُمید دِوان۔ یہِ خاکِ تربتِ سید الشہداء چھُ اُمید دِوان۔ امام حسین چھُ اُمید دِوان۔ امام حسین سُنٛد رتھ، تٔمۍ سُنٛد خوٗن چھُ اَسہِ اُمید دِوان۔ سید الشہداء سٕنٛز مجلس چھِ اَسہِ اُمید دِوان۔ لا تقنطوا من رحمة الله۔ وۄنۍ کرا بہٕ اتھ لا تقنطوا من رحمة الله عملی تفسیر۔ عملی تفسیر گژھِ أکِس لفظس منٛز، کربلا، بس۔ مہ گٔژھِو رحمتِ خۄدایَس نِش مایوس۔ أسۍ کیٛازِ گژھو مایوس؟ اَسے کربلا چھُ برونٛہہ کنہِ۔ اَسے امام حسین علیہ السلام ہِش شخصیت چھےٚ برونٛہہ کنہِ، مایوسی کتھ پٮ۪ٹھ؟ وۄمید کیٛازِ پھُٹہِ؟ تٔمِس ییٚلہِ ہُرس بخشُن توٚگ، اَسہِ حضرت ہُرس توٚگُس بخشُن علیہ السلام، اَسہِ تگہِ نا بخشُن؟ تٔمِس ییٚلہِ سعدس تہٕ ابو الحتوفس، تِمن خوارجن توٚگ بخشُن، یِم گۄڈٕ خوارج ٲسۍ علیہم السلام، یِم پتہٕ شہدائے کربلا لسٹس منٛز شٲمِل گٔے، اَسہِ تگہِ نا بخشُن؟ مولا، گۄناہ گار چھِ أسۍ، خطا کار چھِ أسۍ، مگر أسۍ چھِنا توتہِ چٲنی۔ اَسہِ ما ترٛوو چون دامن زٕہٕنۍ یَلہٕ۔ اَسہِ ٲسۍ دُنیاہَس منٛز ہمیشہِ لُکھ پامہٕ دِوان۔ اَسہِ ما ترٛوو چون دروازٕ یَلہٕ زانٛہہ؟ أسۍ چھِنا توتہِ حضرت زہرا سلام اللہ علیہا سٕنٛدے ڈیڈِ ہٕنٛدۍ مُلٲزِم تہٕ غۄلام تہٕ گدا۔ اَسہِ ترٛووا یہِ دروازٕ یَلہٕ زانٛہہ؟ سختی وٕچھ اَسہِ۔ أسۍ مٲرِکھ امام بارگاہن منٛز۔ سون قتلِ ناحق آو مختلف ممالکن منٛز کرنہٕ، ظلمن پٮ۪ٹھ ظلم، مگر اَسہِ ترٛوو نہٕ جناب زہرا سُنٛد دروازٕ یَلہٕ زٕہٕنۍ تہِ۔ یا زہرا، أسۍ ترٛاوو نہٕ اَمہِ پتہٕ چون دروازٕ زٕہٕنۍ یَلہٕ۔ أسۍ مرو تہِ أتی۔ اللهم اجعل محياي محيا محمد وآله ومماتي ممات محمد وآله۔ خدایا، زندگی سٲنۍ تہِ گژھِ أتی آسٕنۍ، موت سون تہِ گوٚژھ أتی آسُن۔ أسۍ مرو تہِ حسین حسین کران۔ کیازِ أسۍ چھِ حضرت زینب سلام اللہ علیہا سٕنٛدِ تَمہِ آلوٕکۍ حقیٖقی جواب دِنہٕ وٲلۍ۔ کۄس زینب؟ یِم وٕنکیٚنس اربعینس گژھان چھِ، تِم وٕچھن۔ کیازِ پریکٹیکل کربلاہٕچ اکھ فیل کرن محسوٗس۔ کربلا ہٮ۪کو نہٕ أسۍ فیل کٔرِتھ ییٚتٮ۪ن گاگل لگٲوِتھ کینٛہہ۔ کربلا گژھِ فیل نہٕ اَسہِ پٮ۪ٹھ کربلا پکنہٕ سۭتۍ۔ فیل the pain گژھِ تٔتی، ییٚتٮ۪ن گژھِ نہٕ سُہ۔ ییٚلہِ ژٕ پانہٕ توٚت واتکھ، پتہٕ کر ژٕ فیل، پتہٕ کر ژٕ فیل، پتہٕ کر محسوٗس کہِ آز چھِ سٲری ییٚتہِ ترٛیش دِوان، آز چھِ سٲری مےٚ کھٮ۪ن چٮ۪ن دِوان۔ نجفہٕ پٮ۪ٹھ چھُس کربلا پیدل پکان، سٲری چھِنہٕ بستر والان، آ میانہِ گرِ کر آرام۔ جناب زینب دِژ نہٕ کٲنٛسے ترٛیش۔ تٔمِس آیہِ کنہِ لاینہٕ۔ بیٚیہِ ترٛیش دِژٕس نہٕ کٲنٛسے۔ غذا دِتُس نہٕ کٲنٛسے، زنجیرن منٛز ٲس، زولانن منٛز ٲس، طوق آیس گنٛڈنہٕ۔ عزادارانِ حسین، اوترٕ اوس 40ہِم، أکِس بیٚنہِ اوس بٲیِس کرُن 40ہِم۔ کۄس بیٚنہِ؟ ییٚمِس بیٚنہِ نہٕ ودنہٕ دِتُکھ زانٛہہ۔ 40ہِم آس نہٕ دِنہٕ کرنَے زانٛہہ۔ تِکیٛازِ اگر بیٚنہِ خبر کۭژاہ أمیٖر تہِ آسہِ، بوے خبر کوٗتاہ غریٖب تہِ آسہِ، پتہٕ مَرِ یہِ بوے۔ یہِ بیٚنہِ واتہِ أمِس بٲیِس ودنہِ، پتہٕ اگر خاندار یِیَس وَلہٕ پَکھ گرٕ، دَپٮ۪س، "نہ، توتہِ کر 40ہِم بٲیِس۔" امان از دِلِ زینب، یا زینب کبریٰ، چانہِ جگرُک طاقت، چانہِ جگرُک طاقت۔ ژےٚ وُچھُتھ بٲے سُنٛد سر نیزس پٮ۪ٹھ اویزان۔ سُہ اوس سۭتۍ سۭتۍ یِوان پکناونہٕ۔ مگر ییٚمہِ وِزِ بازارِ شامس منٛز دٲخل گٔے، اَتھ چھُ دروازٕ اکھ، اَتٮ۪ن اَپٲرۍ گٔے دٲخل۔ اُمہِ کلثوم علیہا السلام چھِ وَنان شمرس، "شمرا، اکھ حاجت چھِ أسۍ ژےٚ آز منٛگان۔ تَمہِ دروازٕ کِنۍ ژٲلۍ زِ اَسہِ شام، یَپٲرۍ تماشہٕ وٕچھن وٲلۍ کمٕے آسن، کیٛازِ یِم چھِنا رسوٗلِ خۄداے سٕنٛزٕ کورِ، عزادارانِ حسین۔ اگر سانہِ ماجہِ بیٚنہِ، سانہِ کورِ آسن، أسۍ دَپان، ہُتھ بازرس مہٕ گٔژھِن، اَتہِ چھُ غلط بازر یہِ۔" مگر رسوٗلِ خۄداے سٕنٛز کورِ آیہِ بازرٕ پتہٕ بازرٕ پھِرناونہٕ۔ ییٚمہِ خانوادن دُنیاہس پردٕ ہوو، تِم آیہِ بے پردٕ کرنہٕ۔ یہِ چھُ ماتم۔ تہٕ شٲمی چھُنہٕ کوٗفی کینٛہہ۔ کوٗفی ٲسۍ توتہِ صدقن ہٕنٛدۍ کھۄرمہٕ لایان، دَپان، "یِم کھٮ۪ن یِمے صدقہٕ۔" اہلِ بیت اطہارن ٲسۍ صدقہٕ دِوان، صدقہٕ چھُ حرام اہلِ بیتن پٮ۪ٹھ، مگر شٲمی ٲسۍ نہٕ صدقہٕ دِوان کِہیٖنۍ، یِم ٲسۍ کنہِ لایان جناب زینبس۔ دٔدمٕتۍ تٮ۪نٛگل لایان بیمارِ کربلا سٕنٛدِس عمامس۔ عزادارانِ حسین، اگر دوٚدمُت تٮ۪نٛگُل عمامس منٛز بنٛد گژھِ، عمامے یوت زالہِ نہٕ سُہ، اَمہِ بۄن تہِ وسہِ سُہ۔ مگر ییٚمِس نرِ آسن، سُہ تُلہِ یہِ، سُہ ژھٮ۪وراے نار، مگر ییٚمِس نرِ ہتھکرٮ۪ن منٛز بنٛد آسن، تٔمۍ کِتھ پٲٹھۍ آسہِ نار ژھٮ۪ورومُت؟ ودو نا أسۍ بیمارِ کربلا سٕنٛدِس تہٕ جناب زینب سٕنٛدِس مُصیبتس۔ تہٕ حضرت سکینہ سلام اللہ علیہا دۄشوے بازو گٔنڈِتھ، گردنہِ منٛز طوق بنٛد۔ توے ییٚلہِ یزیدنِس دربارس منٛز استاد چھےٚ جناب سکینہ، کۄس تام نفرا چھُ یزید سٕنٛدِس دربارس منٛز، دپان چھُس، "یزید، اگر یِمو ساروے گۄناہ کوٚرمُت چھُ، ییٚمہِ لۄکچہِ کورِ کیٛاہ کوٚر؟ أمِس مٕژراوو طوق، کٔمِس تام گوٚو آرا اتٮ۪ن؟ آس برونٛہہ کُن سکینہ، وَلہٕ طوق مٕژراوو۔" یُس گردنہِ منٛز طوق بنٛد چھُ، مگر اتہِ وٕچھُن جناب سکینس طوق تہِ گردنہِ منٛز بنٛد، مگر گردنہِ پٮ۪ٹھ پنُن اتھٕ تھوٚومُت، یہِ نہٕ تھوٚد تُلان یہِ اتھے أمۍ گردنہِ پٮ۪ٹھ۔ سکینہ، ژٕ کۄم چھکھ یہِ اتھٕ تھوٚد تُلان؟ دوٚپنکھ، مےٚ چھُ طوق گردنہِ سنیومُت، خوٗن چھُم جٲری، دارِ دارِ وسان۔ عزادارانِ حسین، سٲنۍ لۄکٕٹ کوٗر آسہِ ہا صاحبِ اولاد چھِ، پتہٕ چھُ معموٗلی مُصیبت یِوان کورِ، أسۍ چھا زران؟ مگر یا سرِ ابا عبداللہ چھُ نیزس پٮ۪ٹھ، جناب سکینہ چھُ طوق گردنہِ سٔنِتھ گوٚمُت، خوٗن چھُ جٲری۔ مولا، یہِ چھُ چانے جگرُک طاقت۔ کِتھ پٲٹھۍ چھُکھ وٕچھان جناب زینبس کُن، جناب سکینس کُن؟ یعنی سکینس برونٛہہ کُن آیہِ، أسۍ مٕژراوو طوق۔ سکینہ چھِ وَنان، مےٚ مہٕ مٕژرٲیِو طوق، گۄڈٕ مٕژرٲیِو میٛانٮ۪ن پۄپھٕ دٮ۪دَن طوق۔ عزادارانِ حسین، جناب زینبن ییٚلہِ یہِ منظر وٕچھ نا، دوٚپُن، جناب فضہ چھےٚ، جناب زینب چھےٚ، کانٛہہ یاور چھُس نہٕ، کانٛہہ مددگارا چھُس نہٕ۔ رسوٗلِ خۄداے سٕنٛز کوٗر چھےٚ تنہا، اسیٖر، بے کس، کانٛہہ چھُس نہٕ استاد۔ نجف کُن لویُن آلو، مدیٖنہٕ کُن لویُن آلو بٔڑِ بابس، نجف کُن لویُن آلو بابس۔ کیٛاہ چھُ جناب زینب ونان؟ بٔڑِ بابا، لٔجیا زینب قربان، بٔڑِ بابا، میانہِ بابا، لٔجیا زینب قربان۔ مےٚ نہ چھُنہٕ عباس ییٚتٮ۪ن، مےٚ نہ چھُنہٕ علی اکبر ییٚتٮ۪ن، مےٚ نہ چھُنہٕ بوے امام حسین ییٚتٮ۪ن۔ بہٕ گٔیَس تنہا، لٔجیا زینب قربان میانہِ بابا۔ اگر ژٕ یِہکھ، ژٕ وٕچھکھ حال جناب زینب سُنٛد۔ چانہِ زینب آیہِ اسیٖر کرنہٕ، أمِس آیہِ طوق گردنہِ منٛز لاینہٕ، أمِس آیہِ زنجیٖر تہٕ زولانہٕ گنڈنہٕ۔ شمرٕ سٕنٛدۍ چپاتھ چھِ سکیٖنس بٕتھِس پٮ۪وان، أمۍ سٕنٛدۍ گوشوار آیہِ لوٗٹنہٕ۔ جناب زینب کبریٰ پننِس بٔڑۍ بابس تہٕ بابس آلو دِوان، زار زار ودان، واویلا، واویلا کران۔